فقیٖر درٛاو آسَے مُبارک ہٮ۪تھ۔ اَتہِ اوس نار دَزان تہٕ أمۍ کوٚر آسَے مُبارکَس یِتھ پٲٹھۍ۔ ہووُن نار۔ ہووُن نارَس کُن۔ نار آو سورُے۔ سارے پانپرُک نار آو، یہِ بیوٗٹھ آسَے مُبارکَس۔ آسَے مُبارکہٕ کِنۍ ژاو نَریو مٔنٛزۍ۔ بُتھِ ژاو جنٛگَس منٛز۔ ماشاء اللہ۔ کھرٛکَس منٛز۔ دَپان، اَمے ساتہٕ گوٚو پانپر ژھٮ۪تھ۔ زَن آو آسمٲنی رحمتٕچ بٲرِش تہٕ کِہیٖنۍ۔ نہ چھُ دُہُے وۄتھان کُنہِ، نہ چھُ ریہٕے۔ سورُے نار کوٚر آسن چوٗر یہِ سورُے۔ ییٚلہِ آسس ہیوٚتُن نار، ہُم ژوٗن اَتھٕ اَندَر دستہِ شریٖف، سورُے نار ژاو۔ تَمہِ ساتہٕچ رِوایت چھےٚ، نار ہسا وُچھ خلقو اَژان أمِس نَریو کِنۍ اَندَر۔ بُتھِ نہٕ سُہ چھُنہٕ پَے نار کوٚت گوٚو کوٚت۔ مگر کھرٛکَے طریٖقت اوس بخشمُت حضرت خواجہ۔ سورُے نار ہسا روٚٹ أمۍ بیٚگہِ منٛز۔ مگر یہِ اوس نہٕ دَزان، خۄدا دِنَس، یہِ چھُنہ اِنسانٕے۔ اَمہِ نارٕ سۭتۍ گوٚژھ نہٕ أمِس کینٛہہ گژھُن۔ نہ روٗد نارٕے، نہ ہُتہِ گوٚو سورُے پانپر ژھٮ۪تہٕ۔ ییٚتہِ چھُنہٕ پَتہ نار گوٚو۔ کھرٛکَے مُبارک تہِ چھُ تِتھَے پٲٹھۍ، آسَے شریٖف چھُ تِتھَے پٲٹھۍ، شوقہٕ باب صٲب تہِ چھُ تِتھَے پٲٹھۍ، تہٕ خلق گٔے تہٕ گٔے حٲصِل کٔرِو۔ پیٖرَن دوٚپ، بہٕ گژھٕ اَکہِ دۄہ ژرٛاٹھ تُلُن یہِ تہِ سۭتۍ۔ کُس؟ شوقہٕ باب صٲب۔ بہٕ چھُسے طٲلب چھُ، مٔری اولاد چھُس نا، دوٚپُس ہے، اَز گژھو ژرارِ شریٖف۔ درٛاے یِم۔ دَپان ییٚلہِ یِم وٲتۍ، مان تہٕ یِم وٲتۍ ناگم ہیوٗ، تَتھ بٔٹھِس چھِ کھسان، ناگم چھُنہ؟ دَپان اورٕ چھُ پَکان علمدارِ کشمیٖر۔ یہِ چھُ 400 وُہُر واقعہ، ہُہ چھُ 700 وُہُر، منٛز چھُ 350 ؤری پیٚٹھی گٔمٕتۍ۔ یِم چھِ روتلہِ پَکان یہِ۔ دَپان وَلہٕ علمدارِ کشمیٖر سلامہ پلامہ تہٕ دَپان خواجہ مسعوٗدی صٲب گوٚو شرمنٛدٕ۔ دوٚپنَس، بابا، ژٕ کیٛازِ آکھ؟ دوٚپنَس، چارٕ کیٛاہ اوسُم؟ یِہوٚے علمِ لدُن چھُ یِوان فقیٖرَس دِنہٕ۔ أتھۍ علمَس مُتعلِق فرموو سانہِ رسوٗلِ خۄدا۔ ییٚلہِ اَتہِ وۄنۍ ہُمو تُل شور عٲلمو، ہے، تۄہہِ کَتھ یورٕ یِوان، أمِس چھُنہٕ لوٚگمُت، اَتہِ آسہِ نا باسمہٕ واسمہٕ لوٚگمُت۔ فقیٖرَن دوٚپُکھ، مےٚ کیٛاہ غلطی چھےٚ، کیٛاہ حظ دٔلیٖل چھےٚ؟ فقیٖر کیٛاہ لحاظ وٕچھَس؟ نہ، ژےٚ حظ چھےٚ غلطی، یہِ یِتھ پٲٹھۍ چھُنہٕ دُعا منٛگُن کینٛہہ، یہِ چھُنہٕ سۄنَتھ کینٛہہ، یِتھ پٲٹھۍ چھُنہٕ موٚنٛگمُت تہِ، اَتھ چھَنہٕ سَندٕے کانٛہہ۔ یہِ چھُ اَسہِ سٔدرٕ وَنان پَتہٕ۔ نہ، پَرواے چھُنہٕ کینٛہہ۔ یہِ کیٛاہ چھُو تۄہہِ اَتھَس منٛز؟ دَپان، یہِ چھُ حدیٖث کِتاب، مِشکات شریٖف چھُ اوسمُت سۭتۍ۔ دَپان، دِیِو یوٗرۍ مےٚ مِشکات شریٖف۔ کُس چھُ وَنان؟ فقیٖر۔ فقیٖر۔ ییٚلہِ أمۍ مِشکات شریٖف کِتاب رٔٹ اَتھَس منٛز، أمۍ مٕژروو یَکدَم، اَتہِ درٛاو صفہٕ اَکھ۔ دوٚپنَکھ، پٔرِو یہِ صفہٕ۔ أمۍ پھیوٗر نہٕ اَکہِ اَکہِ ورقہٕ کِہیٖنۍ۔ یہِ کیٛاہ پھیرِ؟ أمۍ روٚٹ کِتاب اَتھَس منٛز، سیوٚدُے مٕژراوُن۔ سیوٚدُے مٕژرووُن۔ اَتہِ درٛاو، مطلب، کیٛاہ درٛاو؟ دوٚپنَکھ، تَلہٕ حظ، مےٚ نہ حظ چھُنہٕ وۄتھان کینٛہہ، یہِ صفہٕ پٔرِو۔ ییٚلہِ ہُہ پَران چھُ، اَتہِ درٛاو اَکھ باب۔ أمۍ ما چھُ پوٚرمُت وُنہِ کِہیٖنۍ، یہِ چھُ بَٹہٕ کوٚٹُے وُنہِ بنٛد۔ تہٕ ییٚلہِ وۄنۍ اَتھ دٲیرَس منٛز آو یہِ، خواجہ مسعوٗدی صٲبنِس دٲیرَس منٛز، ییٚمۍ سُنٛد پیٖر چھُ بابا داوودِ خاکی رحمتہ اللہ، تہٕ ییٚمِس پَتہٕ پیٖر چھُ حضرت سلطان العارفین رحمتہ اللہ تعالیٰ، شجرٕ چھُ سلسلے سُے۔ تہٕ أمۍ تھوٚو اَتہِ ناو، وۄنۍ بَنیو نہٕ یہِ۔ مگر یہِ چھُ چانہِ کٔشیٖرِ ہُنٛد بَٹہٕ کوٚٹ، میانہِ کٔشیٖرِ ہُنٛد بَٹہٕ کوٚٹ، دارالعلوم پارالعلوم نہٕ کانٛہہ۔ ما أمۍ کٔر نہ تِژھٕے کٲم، أمۍ بچٲے نہ زِندٕ زُو، پَنُن پان تہِ بچوو۔ أسۍ کیٛازِ تھاوو وُڑُن یِمن چیٖزن پٮ۪ٹھ؟ أسۍ کیٛازِ مٔشراووکھ یِم اولیا؟ أسۍ کیٛازِ وَندو نہٕ زُو یِمن؟ وٕنکیٚس تہِ چھُ یِمن سُے طاقت، تَمہِ کھۄتہٕ زیادٕ۔ کیٛازِ المومن حی فی الدارین، حدیث شریف چھُ، مومن چھُ دۄنوٕنی دُنیاہن منٛز زِندٕ آسان، بلکہِ چھُ ییٚمہِ دُنیا نیٖرِتھ أمِس زیادٕ طاقت۔ السلام علیکم ناظرین، ڈالٮ۪ن ہٕنٛدِس سلسلس تحت چھِ بیٛاکھ اکھ ڈٲلۍ تۄہہِ برونٛہہ کنہِ پیش۔ سُہ گوٚو کہِ نۄمن دۄہن چھُو تُہۍ زانان کہِ یتھ رٮ۪تہٕ کٲلِس چھِ زیادٕ پہمتھ آسان پرٛٮ۪تھ دۄہ کٲنٛسہِ نتہٕ کٲنٛسہِ ؤلی کٲملہٕ سُنٛد، گۄنمات سُنٛد، شٲعرٕ سُنٛد، عٲرفِ باللہ سُنٛد دۄہ۔ تہٕ آز تہِ چھُ دۄہ چلان قصبے پانپرس منٛز، یُس زن اکھ مشہوٗر معروٗف ہستی اکھ چھِ، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛزِ زیوِ پٮ۪ٹھ چھُ زبان زد ناو اکھ، سُہ گوٚو شوقہٕ باب صٲبُن۔ تہٕ یُس زن مشہوٗر معروٗف یتھ علاقس منٛز زیادَے پہمتھ چھِ، تہٕ اَسہِ تہِ چھُ ناو یِہُنٛد بوٗزمُت۔ اَسہِ دِژ تَتہِ حٲضِری۔ تہٕ اَسہِ زون مُنٲسِب کہِ أسۍ چھِ سۭتۍ وٕنکٮ۪ن مولانا شیخ عبدالغنی بٹ صٲبَس، تہٕ أسۍ پرٛژھہاو یِمَن کہِ یُس زَن یہِ شوقہٕ باب صٲب چھُ قصبے پانپرَس منٛز، تہٕ اَسہِ بوزنٲیتو یِمَن مُتعلِق کہِ یہِ شوقہٕ باب صٲب یہِ کَتہِ زاو، أہٕنٛزِ زِندگی مُتعلِق، أہٕنٛدٮ۪ن کارنامَن مُتعلِق، تہٕ أتھۍ پٮ۪ٹھ کَرو أسۍ آز کَتھ مولانا صٲب۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ السلام علیکم معزز ناظرین و سامعین۔ یِتھ پٲٹھۍ اَسہِ یَتھ مٔنٛزۍ یُس یہِ پروگرام أسۍ دِوان چھِ صوٗفی کتھا ورٲے، اَتھ بوٗزوٕ تۄہہِ راتھٕے قٕسطس منٛز، اَتھ چھُ اَسہِ ڈٲلۍ اکھ ناو تھوٚومُت، خاص صوٗفی شٲعرٕ سُنٛد آسہِ تَتھ بارس منٛز آسہِ یا کٲنٛسہِ ؤلی کٲملہِ سٕنٛدِس بارس منٛز آسہِ۔ تہٕ آز چھُ عرس شریف یِوان مناونہٕ سٲرسٕے، أسۍ وَنو کشمیٖرس اندر تہٕ خاص کر پرگنے پانپورس اندر حضرت شریف دیٖن صٲب تہٕ المعروف شوقہٕ باب صٲب۔ شوقہٕ باب صٲبُن ناو چھُ سٮ۪ٹھاہ مشہوٗر، بیٚیہِ چھُ یہِ ژھوٚٹ ناو تہٕ یاد کرُن لایق تہِ، یعنی ہر کٲنٛسہِ ہٕنٛدِ اَکہِ لَٹہِ بوٗزِتھ چھُ یاد گژھان۔ زٮ۪وَن پٮ۪ٹھ چھُ یہِ۔ تہٕ آز چھُ أہٕنٛدِ دۄہ یِوان مَناونہٕ تہٕ پگاہ شامَس چھُ وارٕ کارٕ اَتہِ شب خٲنی تہٕ کٲلۍکٮ۪تھ بَٹوارِ دۄہ چھُ عُرسہِ شریٖف اَتہِ۔ ییٚتٮ۪ن أسۍ وٕنکیٚس آز دۄہَس أکِس جایہِ بہلہِ پایہِ أکِس فقیٖرِ کاملہِ سٕنٛدِس دربارَس منٛز، پَتہٕ دوٚپ اَسہِ وَتہِ کہِ أسۍ تہِ دِمو حٲضری اَتہِ۔ تہٕ اَتھ حٲضری ہٕنٛدِس بارَس منٛز سوٗنٛچ اَسہِ، آز کیٛاہ دِمو تیٚلہِ أسۍ ڈٲلۍ؟ تہٕ وۄنۍ یُس تۄہہِ وٕنکیٚس یہِ ہسا یہِ سوٗز اَسہِ تۄہہِ اَکھ برٛونٛہہ کُن ڈٲلۍ، سۄ گٔے کہِ أکِس بہلہِ پایہِ فقیٖرِ خۄدا گِلکار صٲبنِس ناوَس پٮ۪ٹھ، سۄ آسیو تۄہہِ راتھ بوٗزمُت۔ تہٕ آز چھِ أسۍ شامَس بٲگۍ تۄہہِ یَژھان بیٛاکھ اَکھ ڈٲلۍ تھاوٕنۍ، سُہ گوٚو حضرت شوقہٕ باب صٲب رحمتہ اللہ تعالیٰ علیہ۔ بشیر صٲب، یہِ حظ چھُ بُنیٲدی بَٹہٕ لٔڑکہٕ۔ أمِس چھُ ناو اصلی اشوک۔ اشوک۔ پنڈت اشوک۔ یا کیٛاہ آسانس وَنان گرِ، اشوک کاک ٲسۍ وَنان، اشوک، مان ژٕ اشوک۔ یہِ چھُ زٮ۪ونُک۔ زٮ۪ون۔ زٮ۪ون، یُس زَن اَسہِ مشہوٗر معروٗف علاقہٕ چھُ زٮ۪ونَس منٛز، زٮ۪ون۔ ییٚتی نزدیٖکی۔ تہٕ ییٚتی نزدیٖکی۔ تہٕ تَتہِ کُے چھُ یہِ پنڈت لٔڑکہٕ۔ دَپان تٕہٕنٛزِ ماجہِ اوس نہٕ بَچہٕ کِہیٖنۍ واریاہَس کالَس۔ پَتہٕ وٲژ سۄ پامپر خواجہٕ صٲبُن، خواجہ مسعوٗد رحمتہ اللہ تعالیٰ، ییٚمہِ سُنٛد اَسہِ اوترٕ وۄرُس تہِ اوس تہٕ اَسہِ تہِ دیُت پروگرام تَتہِ۔ یہِ وٲژ، یہِ چھِ پھِرمٕژ واریاہَس اَمہِ ساتہٕ، تہٕ پَتہٕ وٲژ اوٚتَتھ تہٕ أمۍ دوٚپُس، خۄداے کَرِ سہلٕے، مگر سُہ چھُے پَتہٕ یوٗرۍ دیُن۔ یوٗرۍ۔ وۄنۍ اوس خواجہ صٲب۔ یِم چھِ تھاوان یہِ شرط۔ ہُمۍ دوٚپ، ہے، اگر کینٛہہ نتہٕ کینٛہہ گوٚژھ زینُن، پتہٕ اُہُنٛدُے تہِ روزِ ہے، مےٚ ژَلہِ ہے یہِ پریشٲنی۔ چھُنہ آسان؟ کیٛازِ ییٚمہِ ساتہٕ نہٕ کٲنٛسہِ کینٛہہ آسان چھُ اولاد، سۄ چھےٚ دَپان، اگر کٲنۍ کوٗرٕے زیٚہہِ، خۄداے دِ، حالانکہِ سۄ چھِ پتہٕ مُشکِل آسان زیادٕ، چھَنہ؟ کُنہِ ساتہٕ چھُ پتہٕ دَپان، مےٚ کیٛازِ زایے اَمہِ قٕسمُک بچہٕ، اگر کینٛہہ جسمٲنی أمِس۔ مگر یُس یہِ تَشنہٕ آسان۔ زَنہِ ہُنٛد یہِ جنم دیُن چھُ بَچَس، یہِ چھُ أہٕنٛز زیٖنت آسان، یہِ چھُ مۄہنی سٕنٛز تہِ زیٖنت، مگر زَنہِ چھِ آسان زیادٕ۔ کیٛازِ؟ اَتھ چھُ وجہ کہِ یُس أمِس لَسُن بَسُن چھُ اَتھ وۄپَر گَرَس منٛز آسان، وٲرِو گَرٕ یَتھ وَنان چھِ، أمِس تہِ چھےٚ پَتہ، أمِس زَنہِ تہِ آسان، خاص کر نۄش آسہِ، کوٗر آسہِ یا کانٛہہ آسہِ، کہِ یہِ سورُے چھُ خۄدایَس اَتھِ۔ اللہ تعالیٰ دَپان، کٲنٛسہِ چھُس بہٕ دِوان نیٚچوی یٲتۍ، کٲنٛسہِ چھُس دِوان کورِ یٲژ، کٲنٛسہِ چھُس دِوان دۄنوَے، کٲنٛسہِ چھُس نہٕ دِوان کِہیٖنۍ، مگر اَتھ سٲرسٕے منٛز ہسا چھِ مےٚ حِکمت۔ اَتھ سٲرسٕے منٛز ہسا چھِ مے پَتہ کیٛاہ دٔلیٖل، کَمہِ سۭتۍ واتہِ فٲیدٕ أمِس، ییٚمِس مُتعلِق یہِ چھُ۔ مگر یُس یہِ دُنیاہُک لوہ لنٛگُر چھُ، یہِ چھُ سٮ۪ٹھاہ مُشکِل۔ یہِ لَسُن بَسُن ہمسایگی منٛز، پِتراتَس منٛز، دُشمن دٲری منٛز، دوستانَس منٛز، تہٕ أسۍ چھِنہٕ خۄدایَس پٮ۪ٹھ پوٗرٕ یقیٖن تھاوان۔ ییٚلہِ کٲنٛسہِ کینٛہہ گژھان چھُ یا زٮ۪وان چھُ اَمے رنٛگہٕ، أسۍ چھِ دَپان، أسۍ چھِ أمِس ہٮ۪ڈان تہٕ گیلان، أسۍ چھِ أمِس پٔنٛدۍ کَڑان۔ اَکھ چھُ آسان سُہ پانَے بذاتِ خۄد تٔمِس پٔنٛدۍ آسان درٛامتُے، خاص سُہ بٮ۪مار آسہِ، خاص سُہ جسمٲنی ناخریز آسہِ یا کیٛاہ آسٮ۪س۔ بیٛاکھ چھِس أسۍ تَمہِ ساتہٕ کَڑان، ییٚلہِ أسۍ اَتھ بَننَس أمِس پامہٕ دِوان۔ یہِ گوٚژھ نہٕ گژھُن کینٛہہ۔ تہٕ قرآنِ مجیٖد چھُ ٹاکارٕ پٲٹھۍ وَنان، مہ ہیٚڑِو تہٕ گیلِو کٲنٛسہِ۔ کیٛازِ یُس یہِ ہیٚڑُن تہٕ گیلُن کٲنٛسہِ چھُ، یہِ نہ چھُکھ نہٕ ژٕ تٔمِس ہیٚڑان تہٕ گیلان، یہِ چھُکھ ژٕ تٔمِس کٲرۍگرس ہیٚڑان تہٕ گیلان، ییٚمۍ یہِ اَمہِ قٕسمُک بنوو۔ کیٛازِ کٕہٕنۍ ییٚژھِ نہٕ ناخریز آسُن، کٕہٕنۍ ییٚژھِ نہٕ کمزور آسُن پانہٕ ما۔ مگر یہِ چھُ از در دستِ حضرت اللہ، تٔمِس چھِ وَنان صانع عالم، یعنی تمام دُنیاہُک بناون وول۔ تٔمِس کِتھ پٲٹھۍ چھُ کانٛہہ بناوُن، کِتھ پٲٹھۍ کیٛاہ، یہِ چھِ تٕہٕنٛزٕے مرضی۔ اَسہِ چھُنہٕ اوٚتَتھ واتان پَتہٕ کینٛہہ۔ أسۍ چھِ اَمہِ ساتَن أمِس، ییٚمہِ ساتہٕ خاص کر شرارت آسہِ أمِس سۭتۍ یا کُنہِ ساتہٕ مُژُکری آسہِ، تَمہِ ساتہٕ چھِ أمِس أسۍ طوٗفان تُلان۔ ہُہ ییٚمِس یہِ کمزوٗری آسان چھےٚ، خاص سُہ جسمٲنی کمزوٗری آسٮ۪س یا اَمہِ قٕسمٕچ کمزوٗری، تَمہِ ساتہٕ چھُ سُہ اِنسان دَپان، سُہ مرد آسہِ یا زٔنۍ، سُہ چھُ دَپان، بہٕ کھٮ۪مہٕ ہا زہر، مگر یہِ بوزان نہٕ، یا زٔمیٖن گوٚژھ گژھُن شہر۔ تہٕ أسۍ چھِ ییٚمہِ ڈالہِ ہٕنٛدِس یَتھ بارَس منٛز وٕنکیٚس گُزٲرِش کران تمامَن نۄشَن کورٮ۪ن، مردن تہِ، جوانن تہِ، کٲنٛسہِ چھُنہٕ گیلُن، کٲنٛسہِ چھُنہٕ ہیٚڑُن تہٕ گیلُن۔ اَمہِ ساتہٕ چھُ اَسان خۄداے، ییٚمہِ ساتہٕ أسۍ ہیٚڑان تہٕ گیلان۔ کیٛازِ چھُ آسان؟ سُہ چھُ دَپان، اما یِم کٔمِس یہِ ٹھٹھٕ مسکری کران، یِم کٔمِس یہِ طعنہٕ زنی کران؟ تہٕ یِم نہ چھِنہٕ أمِس یہِ کران، یِم چھِ کران یہِ مےٚ۔ تہٕ اَسہِ پَزِ ہمیشہِ ندامتس کٲم ہیٚنۍ، شریٖفی کٲم ہیٚنۍ تہٕ خۄداے سٕنٛدِس فضلس کٲم ہیٚنۍ تہٕ اَتھ بارس منٛز کرُن شُکُر۔ پاک پروردگارا، توے چھِ مےٚ ژےٚ یِم وُسکان تھٲومٕتۍ ٹھیٖک۔ برابر۔ کیٛازِ شیخ سعدی رحمتہ اللہ علیہ فرماوان، مےٚ نہ سا اوس نہٕ اَکہِ وقتہٕ، بہٕ اوسُس دَپان بہٕ گژھٕ ہا مسجدِ، مےٚ ٲس نہٕ چپٕنۍ کِہیٖنۍ، بوٗٹ اوس نہٕ مےٚ کِہیٖنۍ۔ تہٕ پَتہٕ ہسا اوسُس بہٕ کھۄرن ووڑُے گژھان، مگر منٛدچھان اوسُس، مےٚ کیٛازِ چھُنہٕ یہِ کھۄرن کینٛہہ۔ پَتہٕ ہسا وُچھ مےٚ تَتٮ۪ن مسجدِ نیٚبرٕ کنہِ آنٛگنَس منٛز، أمِس وُچھ مےٚ، أمِس نفرَس، أمِس چھِنہٕ کھۄرٕے۔ کھۄرٕے کینٛہہ۔ مےٚ ہسا تُلۍ اَتھٕ زٕ تھوٚد، أتی کوٚرُم حمد خۄدایَس، خۄدایا توتہِ چھُنہٕ مےٚ تہِ یی، مےٚ تابال کھۄر چھُ اَصٕل، پَتہٕ چھَنہٕ چپٕنۍ بوٗٹ، سُہ چھُنہٕ مسلہٕ کِہیٖنۍ۔ گوٚو یِتھَے پٲٹھۍ ییٚلہِ أسۍ پننہِ جسمٕکہِ نعمژٕ آسو وٕچھان، خواہ گاشِچ نعمژ، خواہ بوزنُک طاقت، خواہ پکنُک طاقت، خواہ شکل، خواہ کیٛاہ آسہِ، اَسہِ پَزِ شُکُر کَرُن خۄدایَس کہِ اَمہِ خٲطرٕ چھَنہٕ اَسہِ ژےٚ نیاز تہِ کٔرمٕتۍ کِہیٖنۍ، دَچھ تہِ چھَنہٕ گَنٛجمَژ کِہیٖنۍ، دُعا تہِ چھُنہٕ سٲنۍ مٲلۍ منٛگمُت کِہیٖنۍ، مگر ژےٚ دِتُتھ مےٚ یِم چیٖز، اَتھ بارَس منٛز شُکُر۔ اَمہِ شُکُر کرنہٕ سۭتۍ چھِ نعمت ہُران۔ تہٕ اَتہِ چھُ اَسہِ باقین تہِ وَنُن، باقین ہٕنٛدِ خٲطرٕ، خۄدایا، یِمن نہٕ یہِ نعمت دِژمٕژ چھے، تِمن تہِ کر عطا۔ کیٛازِ دیُن کٔمِس چھُ؟ خۄدایَس، تٕہٕنٛدۍ خزانہٕ چھِ وسیع۔ اَسہِ چھُ شک گژھان، اگر سُہ دِیہِ، خبر تَتہِ روزِ پَتہٕ کینٛہہ۔ یہِ چھُ اَسہِ، یہِ ہسا یہِ کمزوری۔ تہٕ اَسہِ ٲس نہٕ یہِ زیٹھراوٕنۍ یہِ دٔلیٖل کِہیٖنۍ۔ یہِ بَٹٕنۍ یۄس آیہِ زٮ۪و نِش، أمِس تہِ آسہِ ہے یِژھٕے پریشٲنی۔ أمِس ووٚن پیٖرن، خواجہ صٲبن، خواجہ مسعودی صٲبن رحمتہ اللہ علیہ، یُس زن پامپرسٕے منٛز تہٕ یُس پتہٕ ییٚمِس پیٖر بنیو، دوٚپنَس، ہے، بہٕ ہا دِمَے ژےٚ، خۄداے کرِ سہلٕے، مگر یہِ چھُ دیُن یوٗرۍ۔ تٔمۍ دوٚپ، ہتا ژےٚ گٔے وُنہِ تہِ نِہان، تہٕ ییٚلہِ اگر وُنہِ تہِ زیٚوِ، وُنہِ تہِ نِتن۔ تہٕ بہرحال، اکھ قونوٗن، قۄدرتُک قونوٗن، 9 رٮ۪تھ ادا گٔژھِتھ زاو أمِس یہِ بچہٕ۔ مگر خواجہ صٲبن ما گوٚو یِہُنٛد تہٕ یہِ منٛگہِ ہے أمِس واپس۔ یہِ گوٚو وۄنۍ وارٕ وارٕ بوٚڑ، بَٹنہِ تہِ گوٚو مٔشِتھ۔ دوٚپُن، ہا، نتہٕ کتہِ نِیہِ ہے سُہ، تٔمۍ بِچٲرۍ ووٚن تہٕ نتہٕ کتہِ چھُنہ گژھان۔ تہٕ اَمہِ پتہٕ چھُ زٮ۪ونُک ناگ مشہوٗر۔ زٮ۪وَن ناگ یِم کٔشیٖرِ منٛز چھِ، تِمن منٛز چھُ زٮ۪ونُک ناگ تہِ اکھ بوٚڑ بارٕ تواریٖخی ناگ۔ دَپان، یہِ بچہٕ ہسا اوس وۄنۍ 5-8 وُہُر ووتمُت، یہِ گوٚو أتھۍ ناگس منٛز، مان تہٕ موٗد یہِ، یہِ چھُنہٕ اورٕ کھسان کینٛہہ۔ یہِ بَٹٕنۍ آیہِ وَدان وَدان، یہِ دٔج اَتھَس منٛز تھٲوِتھ، مَس پرٛاٹان پرٛاٹان خواجہ صٲبَس نِش۔ تہٕ أمۍ دوٚپُس، کیٛاہ دٔلیٖل؟ أمِس پیوٚو نا یاد وۄنۍ۔ دوٚپنَس، ہَتہٕ سُہ تَمہِ ساتہٕ دِژوتھ سُہ توٚبرُک ہُہ یہِ۔ دوٚپنَس، ہے، ژےٚ نے پَتہٕ اوٚنتھٕے نہٕ، ژےٚ نے پَتہٕ پرٛژھتھٕے نہٕ، ژےٚ نے پَتہٕ، یہِ چھِ خود غرضی۔ کیٛاہ پَتہٕ ما چھِ أسۍ پیٖرَس ویٖرَس پرٛژھان یا کٲنٛسہِ؟ خٲر چھُنہٕ اَسہِ یاد روزان کِہیٖنۍ۔ ہے، مےٚ حظ اوس یاد، مےٚ دوٚپ، وۄنۍ اَنَن پَگاہ، وۄنۍ اَنَن کٲلۍ، وُنہِ حظ اوس سُہ لوٚگتُے، سُے چونُے چھُ، چھُنہ؟ سُے تَتھ کیٛاہ فرق چھِ، سُے چون۔ دوٚپنَس، ہے، پَرواے چھُ، چون چھُ یا میون چھُ، تہٕ نیر پَکھ ژٕ، تہٕ کھولمُت چھُ یہِ پیٖرَن أمۍ، یہِ ہسا یہِ خواجہ صٲبَن اَمہِ ناگہٕ منٛز۔ تہٕ ہُمۍ دوٚپُس، وۄنۍ کیٛاہ، بَٹنہِ، وۄنۍ کیٛاہ کَرَکھ ژٕ؟ وۄنۍ نِمہٕ نہٕ بہٕ آز۔ دوٚپنَس، گژھ نِن، بہٕ دَپان، قۄدرٔتی پَتہٕ چھُ تَتٮ۪تھ چھُ تہٕ توتہِ چھُ میونُے، چھُنہ؟ پَرواے چھُنہٕ کینٛہہ۔ تہٕ آو یہِ۔ گوٚو بہانہٕ گوٚو شوقہٕ باب صٲبَس، یہِ چھُ پٔنڈِت زادٕ بَچہٕ، تہٕ أہٕنٛزِ ماجہِ اوس نہٕ اولاد کِہیٖنۍ تہِ، یہِ ہسا یہِ یِتھَے پٲٹھۍ بَنیو یہِ پَتہٕ۔ أسۍ منٛگو دُعا، آز چھُ جُمعُک شب، آز چھُ جُمعُک شب، بہٕ وۄتھٕ ٹوٗپۍ۔ کیٛازِ کۭژاہ نوشہِ کورِ چھِ تِم، یِم اَمہِ دادِ، اگر تِم وٕنکٮ۪س یہِ پروگرام آسَن بوزان، بہٕ حظ وَنے بشیٖر صٲب، بہٕ نہ حظ، نہ چھُس بہٕ پیٖر، نہ چھُس موٗد، مگر کینٛہہ ہمشیر چھِ یِوان مےٚ نِش، کینٛہہ کورِ کُنہِ ساتہٕ، تِم حظ چھِ دَپان، أسۍ کَرہاو خۄدکٔشی یا کھٮ۪مہٕ ہاو زہر۔ یِتھَے پٲٹھۍ چھُ یہِ دود آسان سارنٕے۔ ہر کانٛہہ چھُ یَژھان میٛانہِ کۄچھِ منٛز گوٚژھ بَچہٕ آسُن، مےٚ گوٚژھ دۄد چیوٚن کانٛہہ، بہٕ گٔژھٕس رَچھِنۍ کٲنٛسہِ، بہٕ گٔژھٕس کٲنٛسہِ اِدرار پَلو چھَلٕنۍ۔ یُس یہِ بَچہٕ سُنٛد اِدرار تُلُن چھُ مٲلِس ماجہِ ہُنٛد، خاص کر ماجہِ ہُنٛد، یہِ چھُ رحمت اَکھ، چھَنہ؟ تہٕ وٕنکٮ۪س چھُ جُمعُک شب، شوق باب صٲبُن چھُ بوٚڑ دۄہ، چھا؟ رٕتۍ ایام چلان، پاک پروردگارا، پاک پروردگارا، یِمن اولاد ژےٚ دِتمٕتۍ چھِ، تِم تھاوکھ وارٕ وتہِ۔ یِم وُنہِ اَمہِ نِش محروٗم چھِ۔ أزکہِ دۄہ کہِ پتھ ژٕ چھُکھ حکیٖم، ژٕ چھُکھ خزانہٕ دِوان۔ سوز سارنٕے۔ خۄدایا، یِم یِم اَمہِ دادِ پریشان، یِمن گرن منٛز اَمہِ قٕسمُک دود تکلیٖف چھُ، یہِ چھُ ذہنی تکلیٖف آسان سٲرسٕے گرس، سٲرسٕے کُمبس، ماجہِ ہٕنٛدِس، أمِس چھُ مٲلۍ سٕنٛدِس گرس منٛز تہِ أمِس نۄشہِ آسان، ہووُرۍ گرس، وٲرِو گرس منٛز چھِ حظ۔ خۄدایا، یہِ پریشٲنی کٔرِتھ۔ خۄدایا، یِمن نہٕ اولاد چھُ، یِمو ڈاکٹرو یا حکیٖمو لا علاج قرار دِتمٕتۍ چھِکھ، نہ سا، اَسہِ چھُنہٕ وۄنۍ پتہ وۄنۍ کیٛاہ دٔلیٖل گژھِ۔ خۄدایا، ژٕے چھُکھ سوزن وول، ژٕے چھُکھ خالقِ کائنات، ژٕے چھُکھ صانعِ عالم، ژٕے چھُکھ کُن فیکون، چون صفت چھُ، کر عطا سارنٕے۔ بہٕ بس۔ حضرت، ییٚتٮ۪تھ آیہِ اَسہِ یہِ کَتھ برونٛہہ کُن کہِ ییٚمہِ ساتہٕ واقعی آسہِ ہے بَڑٕ پریشان، تہٕ وٕنکٮ۪ن تہِ چھِ أسۍ وٕچھان اَمہِ قٕسمٕکۍ کینٛہہ کیس، تہٕ اللہ تعالیٰ کٔرِنۍ سارنٕے رحم۔ تہٕ أمِس فقیٖر سُنٛد دۄہ، اَتھ وَنو أسۍ، یہِ اوس فقیٖر دُعا، یُس زَن یہِ شوقہٕ باب صٲب چھُ اوسمُت، یہِ چھُ فقیٖر دُعا۔ فقیٖر سُنٛد بَچہٕ۔ فقیٖر سُنٛد بَچہٕ۔ تہٕ پَتہٕ بَنیٛاو أمِس بٲے سُہ کہِ اَتھ ناگَس پھَٹنُک۔ ییٚلہِ یہِ ناگَس گوٚو، ہُمۍ تہِ نِبایاو، أڑٮ۪ن آسہِ ہا مٔشِتھ تہِ گوٚمُت، أڑٮ۪ن آسہِ ہا نِبومُت تہِ۔ تہٕ مگر فقیٖرَن اوس یہِ گۄڈَے کوٗنٛچمُت۔ گۄڈَے کوٗنٛچمُت۔ یہِ حظ دِزن مےٚ ژٕ۔ نتہٕ چھُ یہِ مومُت اَتہِ۔ نتہٕ چھُ اَمہِ ساتہٕ کۭتِس کال آبہٕ گرٛٹہٕ آسن أمِس، خبر کۭتیٛاہ۔ خبر کوٗتاہ آب آسہِ أمۍ چوٚمُت، تہٕ گوٚو یہِ چھُ طاقت اوس فقیٖرن دوٚپ، یہِ چھُ میون، لہذا کٔرِتھ بُنیٲدی اوس بہانہٕ یہِ آبس یِرٕ گژھُن، پانس نِش اَنُن۔ پانس نِش اَننُک۔ تہٕ ہۄتہِ کَتہِ اَنہِ ہے أسۍ یِتھ پٲٹھۍ؟ تہٕ بہرحال پتہٕ ووت یہِ اور تہٕ أمۍ تھوٚو یہِ پانس نِش، وۄنۍ چھُ یہِ یِہُنٛدُے۔ اَمہِ پتہٕ چھُ یہِ اَکہِ دۄہ کھوٚتمُت کُلِس، چھُنہ شُرۍ کھسان ژیرٕ والنہِ، تُل والنہِ ٲسۍ برونٛہہ کھسان برٛنٛہمٮ۪ن وقتن منٛز۔ یِم ژیرٕ ویرٕ ٲسۍ کھٮ۪وان، تہٕ یہِ چھُ کھوٚتمُت اَکہِ دۄہ دَپان تُلہٕ کُلِس لۄکچارس منٛز۔ یہِ أتی وۄنۍ پرٛتھیومُت چھُ أتی یہِ۔ اَتہِ چھُ وۄنۍ گِنٛدان پِنٛدان، کھوٚت کُلِس۔ دَپان أمۍ ہسا دِژٕ کرٛیکہٕ اَمہِ کُلہِ پٮ۪ٹھ۔ اَتہِ سَمیو سورُے پانٛپر چھُ سَمیومُت۔ ییٚلہِ خلقو دوٚپ، "یہِ کیٛاہ دٔلیٖل؟" تہٕ أمِس دوٚپُکھ، "یہِ وَس وَس ووٚس ووٚس ووٚس،" تہٕ بۄنہٕ ژوٚل یہِ۔ یہِ گوٚو مجنوٗن، مجذوٗب گوٚو یہِ۔ أمِس چھِ سَدان خلق پَتہٕ، یہِ لوٚبُکھ نہٕ کِہیٖنۍ۔ ٲخٕر کار بَٹنہِ تہِ بوٗز، ہُتہٕ سُہ چھُ تَتہِ تہِ وۄنۍ ژوٚلمُت۔ گٔے بَٹنہِ تہِ بوٗز، ٲخٕر کار اوٚنُکھ رٔٹِتھ پَگاہ دۄیہِ ترٛیٚیہِ دۄہہِ تہٕ آو یہِ۔ بوٚر کیٛاہ سا وۄنۍ یہِ فقیٖرَن خواجہ مسعوٗد رحمتہ اللہ تعالیٰ علیہ، أمۍ دوٚپُکھ، یہِ کٔرِو کوٹھرِ منٛز بنٛد، یہِ بَنہِ نہٕ یَلَے تھاوُن کینٛہہ، یہِ ژَلہِ پَگاہ بیٚیہِ۔ یہِ آسہِ ہا نا گِنٛدان وِنٛدان اَتہِ، أمِس ما تھاوَن زنجیٖر گٔنٛڈِتھ؟ یہِ اوس أتھۍ آنٛگنَس منٛز، مٲنۍتو یِتھ پٲٹھۍ، أسۍ ٲسۍ وَنان کۄنٛدُر ریٖشی صٲبُن۔ ریٖشی صٲب۔ یِمَن بَچہِ ٲسۍ دِوان بہٕ، سٲنۍ کِنۍ چھُ سانہِ طرفہٕ ٹنٛگہٕ مرگہِ، گُلمرگہِ دامنَس تَل ریٚش مول۔ پَتہٕ ٲسۍ تِمَن دَپان، یِم ہسا گٔے أمۍ سۭتۍ۔ تِم ٲسۍ پَتہٕ تَتہِ ہَٹا کَٹا جوان آسان یَلہٕ یِتھَے پٲٹھۍ۔ یہِ تہِ مان تہٕ کۄنٛدرُے اوس۔ کۄنٛدرُے۔ مگر اوس یَلہٕ۔ خواجہ صٲب۔ یہِ ژَجو نا وۄنۍ۔ بیٚیہِ اوس گِنٛدان۔ ہُمۍ دوٚپُکھ، نہ، یہِ بَنہِ نہٕ یَلہٕ ترٛاوُن، یہِ چھُ تیز بَچہِ، یہِ تھٲیِن سا کوٹھرِ منٛز بنٛد۔ تھوٚوُکھ یہِ بنٛد۔ دَپان أمِس یِم یار دوس ٲسۍ، ٲسۍ نا ہم عصر، یِم آیہِ أمِس، دوٚپنَس، یہِ ہسا ژٕ نیر نٮ۪بر، اَتہِ مَتہٕ روز تہٕ ژٕ بنٛد کِہیٖنۍ۔ أہٕنٛدِس پیٖرَس تہِ ووٚنُکھ، ہے، یہِ چھُ اَسہِ یار، کیٛازِ تھوٚوتھن ژےٚ بنٛد؟ دوٚپُن، یہِ بَنہِ نہٕ ترٛاوُن، تہٕ اگر وۄنۍ یِیو، تہٕ گٔژھِو ؤنِو، سا پَرواے چھُنہٕ کینٛہہ، بہٕ کیٛازِ بَنہٕ أہُنٛد ظٲلِم، گٔژھِو نِیِو۔ چھُنہ پَنُن ہم عصر، یِم شُرٮ۪ن سۭتۍ اوس نا گِنٛدان۔ دَپان یُتھُے أمِس یِم دروازَس پٮ۪ٹھ گٔے، ہے، وَلہٕ سا، اَسہِ ہسا ہیوٚت بَبَس اِجازت، پیٖرَس ہیوٚت اِجازت، سُہ چھُ دَپان نیر۔ دوٚپنَکھ، وۄنۍ نیرٕ نہٕ بہٕ کینٛہہ۔ دوٚپُکھ، کیٛازِ نیرٕ نہٕ؟ ووٚنُس یارو۔ دوٚپنَس، وۄنۍ نیرٕ نہٕ بہٕ تیٖتِس کالَس کینٛہہ، ییٖتِس کالَس نہٕ بہٕ تہِ لَبہٕ، یہِ مےٚ روومُت چھُ۔ ژٕ وٕچھ، یہِ کیٛاہ چھُ وَنان، کَتھ کیٛاہ چھُ وَنان۔ گوٚو، وۄنۍ چھُ یہِ کیٛاہ تام ژھانٛڈان، کیٛاہ تام چھُ أمِس روومُت۔ سُہ روومُت چیٖز چھُ ژھانٛڈان، چھا؟ یہِ چھُ وَنان، نہ گژھٕ بہٕ پَنُن گَرٕ وۄنۍ، نہ چھُ مےٚ ماجہِ ہُنٛد تَماہ وۄنۍ، نہ چھُ مےٚ یہِ گِنٛدنُک تَماہ، نہ چھُ مےٚ تُہُنٛد وۄنۍ، یہِ ہسا یہِ، تُہۍ چھِو مےٚ دوس ٲسۍتھٕے، مگر بہٕ ژاس وۄنۍ تیٖتِس کالَس نیرٕ نہٕ بہٕ ییٚمہِ کوٹھرِ منٛز، ییٖتِس کالَس نہٕ بہٕ تہِ لَبہٕ، یہِ مےٚ روومُت چھُ۔ یہِ کۭژاہ سنجیدٕ دار کَتھ چھِ، یہِ کۭژاہ معنی دار کَتھ چھِ۔ اِنسانَس کیٛاہ چھُ روومُت تہٕ کیٛاہ چھُنہٕ ژھانٛڈُن، یہِ چھَنہ سانہِ خٲطرٕ کَتھ۔ یہِ چھُ اَکھ بَچہٕ وَنان، ٹیٖن ایجَس منٛز، لۄکُٹ بَچہٕ۔ بہٕ ہسا نیرٕ نہٕ وۄنۍ ییٖتِس، بہٕ چھُس بوٚڑ اِنسان، بہٕ کَرٕ پَنٕنۍ کَتھ، تُہۍ چھِو میٛانہِ نِش لۄکٕٹۍ۔ مےٚ گوٚوا زانٛہہ احساس، مےٚ کیٛاہ اوس تہٕ سُہ کوٚت گوٚو تہٕ مےٚ ما چھُ بیٚیہِ لَبُن؟ یعنی مےٚ کیٛاہ روومُت چھُ؟ گۄڈٕنٮ۪تھ چھُنہٕ یہِ تصوُرٕے یِوان اَسہِ، رووُے تہٕ روو کیٛاہ؟ اَسہِ نہٕ رووُے چھُنہٕ، اَسہِ کِہیٖنۍ چھُنہٕ روومُت، مگر ہُہ چھُ دَپان، مےٚ چھُ روومُت کیٛاہ تام۔ یِہوٚے چھِ بُنیٲدی کۄس تام کَتھ، ییٚمہِ خٲطرٕ اِنسان یور آو، یُس یَتھ دُنیاہَس منٛز أمِس سُہ روومُت چھُ، ژھۄٹَس منٛز گوٚمُت، رَبہِ منٛز گوٚمُت، گال کھاتَس گوٚمُت، چھُنہٕ حظ گوٚمُت؟ مگر ہُمِس پیٚیہِ احساس، یہِ مےٚ روومُت چھُ، تہِ لَبہٕ بہٕ۔ لَبہٕ بہٕ گۄڈٕ۔ اَسہِ گژھِ نہ یِہوٚے احساس۔ آمیٖن۔ اَسہِ چھِ 59 اِنسانَن، یِم 60 وٕہٕرۍ چھِ، 90 وٕہٕرۍ چھِ، خاتِم افسر چھِ، خاتِم موٚزوٗر چھِ۔ نہ چھُ موٚزوٗرَس پَتہ مےٚ کیٛاہ چھُ روومُت، نہ چھُ میٹھَس پَتہ مےٚ کیٛاہ چھُ روومُت۔ چھا؟ عٲلمِ ظٲہِر یُس چھُ بذاتِ خود، تٔمِس چھُ علمُک باو آسان، سُہ دَپہِ، مےٚ کیٛاہ چھُ روومُت؟ مےٚ کیٛاہ چھُ روومُت؟ مےٚ چھُ علمُک بۄکھ چھُ، مےٚ کیٛاہ روو؟ أمِس تہِ چھُ کیٛاہ تام روومُت۔ کیٛازِ علم پٔلِم چھُ تَتہِ، تَتہِ چھُ کَتھ تام بدلَس دیُن جواب۔ چھا؟ یِم تَتہِ آسہِ خۄداے نجات اگر نہٕ اوس تہٕ أسۍ دَپو پَتہٕ تَمہِ ساتہٕ مےٚ چھُ سُہ روومُت، یہِ مےٚ لَبُن اوس۔ تَوَے ووٚنُکھ، اَے طالبے مولا، لوٚبتھے تہٕ لوٚبُتھ کیٛاہ؟ یہِ ژےٚ وۄنۍ روومُت چھُے، پَتہٕ لوٚبُتھ، مگر سُہ گوٚژھُے نہٕ پَتہٕ ژےٚ راوُن بیٚیہِ کِہیٖنۍ۔ تہٕ أسۍ منٛگو خۄدایَس کُن دُعا أزکہِ شب، کیٛازِ آز چھُ جمعُک شب۔ خۄدایا، اَسہِ تہِ چھُ روومُت سُہ انمول چیٖز، سُہ حقیٖقت، ییٚمہِ خٲطرٕ أسۍ یور آے، ییٚمہِ خٲطرٕ أسۍ خۄدایَن پٲدٕ کٔرِو، یُس اَسہِ امانت دیُتمُت چھُ، چھُنہ؟ اَسہِ چھُنہ امانت آمُت دِنہٕ؟ إن الأمانة على السماوات والأرض والجبال فأبين أن يحملنها وأشفقن وحملها الإنسان۔ ٹاکارٕ دٔلیٖل چھِ۔ اَسہِ چھُ امانت آمُت دِنہٕ۔ سُہ امانت یُس آسمانن دِژوکھ، تٔمۍ روٚٹ نہٕ، زٔمیٖنن، پہاڑو، سمندرو، تِمو دوٚپ، أسۍ ہٮ۪کو نہٕ ویترٲیِتھ یہِ امانت کینٛہہ، اَسہِ نِش روزِ نہٕ یہِ امانت کینٛہہ، أسۍ ہٮ۪کو نہٕ دیانت دٲری اَتھ امانتس سۭتۍ کٔرِتھ کینٛہہ۔ پتہٕ دِتُکھ انسانس، انسانن دوٚپ، یہِ گٔے میٲنۍ کٲم۔ کیٛازِ أسۍ چھِ پرٛٮ۪تھ کُنہِ وَنان، یہِ گٔے میٲنۍ کٲم۔ کُنہِ تہِ جایہِ کانٛہہ تہِ اعلیٰ کٲم آسہِ، یہِ گٔے میٲنۍ کٲم، یہِ گٔے میٲنۍ کٲم۔ کران چھِنہٕ پتہٕ کینٛہہ، پتہٕ چھِ أسۍ کران کینٛہہ، مگر وَنان چھِ، یہِ چھِ فطرت اَسہِ خود غرضی۔ پرٛٮ۪تھ ساتہٕ، ہے، زیُٹھ کوٚر، ہے، یہِ حظ گٔے مےٚ، یہِ چلاو بہٕ ہُہ، یہِ چلاو بہٕ ہُہ تہِ، یہِ چلاو بہٕ ہُہ تہِ، تُہۍ مہٕ بٔرِو کٕہٕنۍ پرواے، پتہٕ چھِنہٕ أسۍ چلاوان کینٛہہ۔ گوٚو، سیوٚد ٹاکارٕ دٔلیٖل چھِ، امانت چھُ اَسہِ آمُت دِنہٕ، قرآنٕچ دٔلیٖل چھِ، إنا عرضنا الأمانة، مےٚ ہسا دِژو یہِ امانت آسمانن زٔمیٖن، پتہٕ روٚٹ انسانن۔ مگر اللہ تعالیٰ ونان، أمِس تہِ پزِ ہے نہٕ رٹُن یہِ امانت کِہیٖنۍ۔ کیٛازِ؟ یہِ نہ چھَنہٕ سہل کتھا یہِ اتھ امانت دٲری کران۔ تہٕ اللہ تعالیٰ ہن ووٚن انسانس، ژےٚ ہسا کٔرٕتھ جلد بٲزی۔ إنه كان ظلوما جهولا ووٚن اللہ تعالیٰ ہن اتٮ۪تھ۔ اے انسان، ژےٚ تہِ پزی سونٛچُن گۄڈٕ، بہٕ ہٮ۪کا ورتٲیِتھ، بہٕ ہٮ۪کا یہِ وتہٕ واپس دِتھ، بہٕ ہٮ۪کا اتھ سۭتۍ امانت دٲری کٔرِتھ؟ ژےٚ ہسا ہیٚژٕتھ جہالتس کٲم۔ إنه كان ظلوما، پانس کوٚرُتھ ظُلُم۔ کیٛازِ؟ ژٕ چھُکھ نہٕ وۄنۍ یہِ امانت رچھان تہٕ نہ چھُکھ یہِ اتھ رٲچھ کران۔ ژےٚ پزی تَمی دۄہ سونٛچُن، مگر وۄنۍ چھُے ژےٚ تُلمُت، یہِ چھُے ژےٚ تُلمُت۔ پکناوُن۔ اگر مرکھ تہِ أتھۍ سۭتۍ، کیٛاہ گژھِ، کیٛاہ نہٕ گژھِ، مگر آپ نے ایٚکسیپٹ کیا ہے، چھُنہ؟ یہِ وٕچھ ژٕ کۄس کتھ چھِ ونان بٹہٕ کوٚٹ۔ أمۍ ما چھُ أمۍ ما چھُ پوٚرمُت وُنہِ کِہیٖنۍ، یہِ چھُ بَٹہٕ کوٚٹُے وُنہِ بنٛد۔ تہٕ ییٚلہِ وۄنۍ اَتھ دٲیرَس منٛز آو یہِ، خواجہ مسعودی صٲبنِس دٲیرَس منٛز، ییٚمۍ سُنٛد پیٖر چھُ بابا داوود خاکی رحمتہ اللہ، تہٕ ییٚمِس پَتہٕ پیٖر چھُ حضرت سلطان العارفین رحمتہ اللہ تعالیٰ، شجرٕ چھُ سلسلے سُے۔ تہٕ أمۍ تھوٚو اَتہِ ناو، وۄنۍ بَنیو نہٕ یہِ کۄندُر خواجہ صٲبُن، یہِ بَنیو نہٕ وۄنۍ مُسلمان، أمِس تھوٚو أمۍ ناو شریف الدیٖن۔ وۄنۍ بَنیو نہٕ یِہُنٛدُے لٔڑکہٕ، بَٹنہِ ترٛوو یہِ۔ أمۍ تھوٚو اَتہِ أمِس مُسلمان ناو شریف الدیٖن۔ شریف الدیٖن صٲب اوسُس ناو اشوک۔ بَٹہٕ ناو چھُ أمِس اشوک، مٲلِس ماجہِ ہُنٛد۔ اَتہِ پیوٚس ناو شریف الدیٖن۔ گوٚو، یہِ چھُ کۄندُر وۄنۍ اَتہِ، چھُنہ؟ چھُ یہِ وُنہِ، أمۍ ما چھُ علم پوٚرمُت کِہیٖنۍ، أمۍ ما چھُ وٲنٛسہِ ویٚٹھ اِنسان کِہیٖنۍ۔ أمِس گوٚو اوٚتَتھ وٲتِتھٕے احساس، اَسہِ چھُ امانت روٚٹمُت۔ اَسہِ حظ چھُ آمُت تَتہِ وَنان، "الست بربکم۔" چھُنہ؟ یہِ چھِ خاص دٔلیٖل طریٖقتٕچ، یہِ چھِ شریعتٕچ تہِ دٔلیٖل۔ اَسہِ ہسا چھُ تَتہِ وعدٕ دیُتمُت، بہٕ چھُسا تُہُنٛد رۄب؟ الست بربکم، کیٛاہ بٕے چھُسا تُہُنٛد خۄداے؟ أمِس پیوٚو یاد۔ قالوا بلیٰ۔ اَسہِ چھُ قالوا بلیٰ ووٚنمُت، ہاں، یِہوٚے چھُ امانت۔ یہِ چھُ دَپان، یہِ امانتٕے چھُ مےٚ روومُت۔ مگر یہِ کر چھُ وَنان؟ یہِ چھُ وَنان تَمہِ ساتہٕ، ییٚلہِ یہِ نیٚچُر چھُ۔ أمۍ چھُنہٕ کُنہِ درسگاہَس منٛز پوٚرمُت۔ أمِس چھُنہٕ کٲنٛسہِ ووٚنمُتُے، اَسہِ چھُ یِتھ پٲٹھۍ الست، أمۍ ما چھُ یہِ بوٗزمُت؟ أمِس چھُنہٕ ہُہ آیہِ کٔرِم تہِ پَتہٕے ما۔ مگر اَتھ فقیٖر سٕنٛدِس دربارَس منٛز یِتھ، أمِس چھُ تیٚلہِ یَلہٕ گوٚمُت کیٛاہ تام نظر۔ أمِس پیٚیہِ کوٚت تام نظر۔ نظر۔ أمِس پیٚو یاد۔ گوٚو، یہِ ووت روزِ الستَس نِش۔ ووت نا روزِ الستَس نِش؟ چھُ کَتہِ؟ پانپرَس منٛز۔ پانپرَس منٛز۔ روزِ الستَس منٛز آو أمِس منظر اَتھِ، اَسہِ کیٛاہ چھُ، میٛٲنۍ روحَن کیٛاہ چھُ ووٚنمُت تَتہِ؟ اما مےٚ کوٚت گوٚو سُہ امانت؟ أمِس پیٚیہِ قرآنِ مجیٖد کِس آیہِ کریٖمَس نظر کہِ اَسہِ ہسا چھُ امانت تہٕ حلمَس منٛز روٚٹمُت، شانہِ پٮ۪ٹھ روٚٹمُت۔ یہِ چھُ وَنان، یَتھ کوٹھرِ منٛز نیرٕ نہٕ بہٕ وۄنۍ تیٖتِس کالَس۔ یہِ گوٚو اِرادٕ، یہِ گوٚو مُصمم اِرادٕ، یِہوٚے گوٚو شوق، یِہوٚے گوٚو تجسس، یِہوٚے چھُ گۄڈٕنیُک مٔنزِل راہِ سلوٗکَس منٛز کہِ اَسہِ ہسا گژھِ شوق آسُن توٚتَتھ واتُن یوٚتَن أسۍ درٛامٕتۍ چھِ، یا سُہ مٔنزِل کرٛاس کَرُن یُس اعلیٰ مٔنزِل چھُ۔ ییٚلہِ شوق گوٚو أمِس، أمِس پیوٚو کَتھ تام چیٖزَس نظر، یہِ چھُ دَپان، "وۄنۍ اب میں نہیں نکلوں گا۔ میون دُنیا چھُ یِہوٚے کوٹھ، میون درسگاہ چھُ یِہوٚے، میون دارالعلوم چھُ یِہوٚے۔ اگر سُہ حٲصِل گوٚو مےٚ، سُہ گژھِ مےٚ ییٚتی حٲصِل، ییٚمے دربار منٛز خۄدایا آز گژھِ مےٚ۔" آمین۔ أزکہِ دۄہ کہِ پَتہٕ، آز چھُ جمعُک شب، شوق باب صٲبنِس آنٛگنَس منٛز چھِ أسۍ، شوق باب صٲبنِس علاقَس منٛز چھِ أسۍ، شوق باب صٲبنہِ زیارت کٔرِتھ چھِ أسۍ وُنہِ آمٕتۍ۔ خۄدایا، اَسہِ تہِ کر، آمین۔ اَسہِ تہِ کر پاس، اَسہِ تہِ کر لحاظ اَمہِ امانتُک۔ آمین۔ اَسہِ تہِ دِ توفیٖق، أسۍ تہِ کرو یہِ امانت یُس اَسہِ روومُت چھُ، لبنٕچ کرو کوٗشِش۔ آمین۔ پتہٕ دِ اَتھ امانتس سۭتۍ خیانت کرنہٕ نِش دِ اَسہِ نجات، اَسہِ دِ امانت دٲری کرنُک توفیٖق۔ یِم اَسہِ سۭتۍ بوزن وٲلۍ چھِ تِمن تہِ، آمین۔ یِم أسۍ ونن وٲلۍ چھِ تہٕ تِمن۔ حضرت، ییٚتٮ۪تھ بوٗز اَسہِ یُس زَن یہِ شریف الدیٖن صٲب المعروف شوقہٕ باب صٲبُن چھُ، گوٚو لۄکٹہِ ٹیٖن ایج منٛز، یَتھ أسۍ وَنو شُرۍ سۭتۍ اوس یہِ اوٚتام گِنٛدان، تہٕ مگر أمِس پیٚیہِ سۄ کَتھ یاد، دراصل ذہنَس منٛز آیہِ أمِس پیٖرٕ سٕنٛدِ یہِ بنٛد تھاونہٕ سۭتۍ، پیٖرٕ سٕنٛدِ نظرِ سۭتۍ پیٚیہِ أمِس سۄ کَتھ یاد کہِ مےٚ کیٛاہ وعدٕ اوسُکھ دیُتمُت، بہٕ کیٛاہ وعدٕ دِتھ آس تَتہِ۔ گوٚو، یہِ چھُ اَتھ کوٹھرِ منٛز تفکُرَس منٛز۔ تفکُرَس منٛز چھُ یہِ اَتہِ۔ فقیٖرَن تھوٚو یہِ، دوٚپُن، یہِ ژَلہِ بیٚیہِ۔ یہِ کھسہِ کُلٮ۪ن۔ چھُنہ پَتہٕ ییٚلہِ اَمہِ قٕسمُک بَچہٕ چھُنہ آسان، پَتہٕ چھِ دَپان، أمِس روٗز سا رٲچھ، یہِ آنٛگنہٕ نٮ۪بَر ترٛٲیِن۔ چھِنہ حظ أسۍ تہِ وَنان، یہِ ہسا چھُ زیادٕ رٔزیٖلہٕ، یہِ چھُ شُرٮ۪ن سۭتۍ گِنٛدان، یہِ چھُ کَنہِ لَگاوان، چھُ کیٛاہ؟ پَتہٕ چھِ وَنان، کٔرِو سا یہِ بنٛد، تھاوان چھِ تٔمِس تہِ گٲنٛٹَس کھنٛڈَس بنٛد۔ فقیٖرَن دوٚپ، دوٚپُن، نہ سا، یہِ چھُ کُلٮ۪ن کھسان وُنہِ تہِ، ہُہ تہِ بَچو ناگہٕ منٛز کَپٲرۍ، وۄنۍ تھوٚو یہِ بنٛد۔ مگر اَتہِ چھُ یہِ غورَس منٛز، یہِ چھُ فِکرِ منٛز۔ تِتھَے پٲٹھۍ چھُ یہِ فِکرِ منٛز، أمۍ کوٚر سۄنَتھ اَکھ اختیار، یِتھ پٲٹھۍ فِکرِ منٛز اوس حضرت رحمتاً للعالمین غارِ حِراہَس منٛز۔ سُہ اوس نا غارِ حِرا، نبوت اظہار کرنہٕ برونٛہہ۔ سُہ کیٛاہ اوس تَتہِ کران؟ سُہ اوسا لنگر کھیٚنہِ کھسان؟ سُہ اوسا آرام کرنہِ گژھان؟ سُہ اوس فِکرِ منٛز فِکر کران کہِ کیٛاہ دٔلیٖل چھِ، مےٚ کیٛاہ چھُ کرُن قومس، مےٚ کۭژاہ ذِمہٕ دٲری چھِ۔ مےٚ باسان، اَمے سۄنتہٕ چھُ یہِ پٲروی کران اَتھ تنٛگہٕ تاریٖک کوٹھرِ منٛز۔ تَمہِ ساتہٕ کَم بلب ٲسۍ تہٕ کَم پاور ٲسۍ، کَم اے سی ٲسۍ۔ أمِس آسہِ ہے سردی تہِ اَتہِ، گرمی تہِ اَتہِ۔ أمِس آسہِ ہے نہٕ ژونٛگ تہِ اَتہِ کِہیٖنۍ۔ گوٚو، اَتھ کوٹھرِ منٛز چھُ اوسمُت یہِ خلوتس منٛز بِہِتھ۔ وظیٖفہٕ اوس نہٕ أمِس کِہیٖنۍ۔ یہِ اوسُکھ تھوٚومُت شودگی موٗجوٗب بنٛد، تیزرٕ موٗجوٗب بنٛد۔ مگر أمِس کوٚر اللہ تعالیٰ ہن یٲری، یہِ پیوٚو کَتھ تام فِکرِ منٛز، یَتھ فِکرِ مُتعلِق ووٚن دیٖنن، عمل کرُن چھُ زیادٕ، یعنی عبادت کرنہٕ کھۄتہٕ چھُ بہتر فِکر کرُن۔ تہٕ فرمووُکھ، فِکر اگر صحیح آسہِ، تہٕ صحیح فِکر چھِ اَکہِ مِنٹٕچ بہتر 70، 75 ؤرین قبوٗل عبادت اگر سُہ آسہِ، تَمہِ کھۄتہٕ چھُ بہتر ہۄے اکھ مِنٹ۔ ییٚلہِ یہِ وۄنۍ واریاہس کالس، واریاہن ؤرین اتھ کوٹھرِ منٛز اوس، أمِس کۭژاہ فِکر آسہِ، أمِس کۭژاہ کیٛاہ آسہِ، أمِس چھِ سٲری دروازٕ اَتہِ یَلہٕ گٔمٕتۍ، چھِنہ دروازٕ؟ اَسہِ تہِ کٔرۍتن اللہ تعالیٰ فِکر کرُن۔ لہذا چھُ ہر وِزِ کرٕنۍ فِکر، بہٕ کیٛاہ کران چھُس، مےٚ کیٛاہ کرُن اوس، مےٚ کوٚرا یہِ، مےٚ کوٚر تہِ چھا جان کِنہٕ ناکار چھُنہ؟ یہِ مےٚ کوٚر تہِ گوٚوا قبوٗل، یہِ مےٚ کوٚر، تَتھ منٛز چھُ رِیا منٛز، تَتھ منٛز چھُ ہاو باو منٛز، تَمہِ سۭتۍ ووتاہ فٲیدٕ خلقن یا واتان چھا فٲیدٕ خلقن، چھا مےٚ چھا رٲضۍ یِمو عملو سۭتۍ خۄدا؟ یہِ گٔے فِکر۔ ییٚلہِ یہِ مثبت فِکر ییٚلہِ اَسہِ آسہِ، اللہ تعالیٰ چھُ علمٕکۍ دروازٕ تہِ یَلہٕ کران، رحمتٕکۍ دروازٕ تہِ یَلہٕ کران، عزتٕکۍ دروازٕ تہِ، کیٛازِ تِم چھِ پَتہٕ تٔمۍ سٕے اَتھِ، تہٕ اللہ تعالیٰ کرِ اَسہِ تہِ تہٕ بوزُن۔ حضرت، بہٕ اوسُس عرض کران کہِ ییٚلہِ یہِ اَتھ کوٹھرِ منٛز ژاو، یہِ آو بنٛد تھاونہٕ، مگر یُس یہِ أمۍ یہِ تفکر اَتہِ کرُن لوگ، تہٕ یُس أمِس یہِ یاد پیوٚو، یُس یہِ دوٚیمِس عالمَس کُن یہِ سَنیو، اَتھ منٛز چھُ سورُے سُہ، کیٛازِ تیٚلہِ ٲسۍ ہُم بَچہِ تہِ أمِس سۭتۍ، تِم سَنے نہٕ کینٛہہ، تِمو کٔر نہٕ فِکرِ کینٛہہ۔ اَتھ پیٚیہِ نظر دراصل ہُمِس پیٖر سٕنٛز۔ وۄنۍ ہا گوکھ ژٕ تھوڑا بہت، وٕنیُک تام ٲسٕے یَلہٕ گیی، نوٚژُکھ تہِ، وۄٹہٕ تہِ تُجَکھ، گیُنٛدُتھ تہِ۔ وۄنۍ باسیٛو پیٖرَس کہِ وۄنۍ ہا ہیوٚتُن یہِ کَم زیادٕ گژھُن۔ تہٕ پیٖر سٕنٛزٕے نظر ییٚلہِ أمِس دراصل پیٚیہِ، پیٖر سٕنٛزِ نظرِ پیوٚو أمِس یاد۔ أمِس حظ تھوٚو فقیٖرن خواجہ مسعود صٲبن رحمتہ اللہ علیہ اکھ خٲدِم تہِ وۄنۍ۔ أمِس ٲسۍ منٛزٕ اَنان گرے بَتہٕ موج تَتہِ پٮ۪ٹھ۔ پَتہٕ ووٚنُس خواجہ صٲبَن، "ژٕ کَتہِ کھالَکھ تَتہِ پٮ۪ٹھ پرٛٮ۪تھ دۄہ بَتہٕ؟" أمِس تھوٚو خٲدِم اَکھ، تٔمِس اوس ناو بابا علی۔ بابا علی أتی پامپرُک۔ تٔمِس دوٚپُکھ، أمِس ٲسۍ ژٕ گرِ اَنان بَتہٕ، بیٚیہِ ٲسۍ روزان دروازَس پروازَس نِش، أمِس ما آسہِ کٲم کینٛہہ، نٮ۪بر ما آسہِ نیرُن، کینٛہہ ما آسٮ۪س، سُہ اوس دروازَس پٮ۪ٹھ روزان راتَس دۄہَس۔ دَپان ییٚلہِ کینٛہہ ؤری گٔے أمِس اَتھ کوٹھرِ منٛز، یہِ آو جلالَس منٛز، أمۍ دوٚپ علی بابَس، "ہے، بہٕ کَرٕ ہا چَکر، بہٕ آسہٕ تنٛگ وٲتِتھ، بہٕ کَرٕ ہا چَکر۔" ہُمۍ دوٚپ، "ہے، بوز، أمِس آسہِ تنٛگ آسہِ آمُت۔" دَپان، یہِ گوٚو مجنوٗن تہٕ یہِ ژوٚل بیٚیہِ۔ ہُہ چھُ دَپان، "مےٚ مارِ وۄنۍ پیٖر۔" بابا علی، ییٚمِس رٲچھ راوُٹھ چھُنہ أمِس، "مےٚ مارِ پیٖر، بہٕ کیٛاہ کَرٕ وۄنۍ؟ ہے، بٔلۍ ترٛایہِ مےٚ یَلہٕ۔ ییٚمِس گوٚژھ نہٕ برٛونٛہِم پٲٹھۍ آمُت۔ ییٚمِس چھُنہ مِزاز ہُے وُنہِ، مِزاز چھُ بدلیومُت، مگر توتہِ آو پَنٕنۍ ہِن أمِس۔" دَپان، یہِ گوٚو، دَپان، ہُہ چھُ أمِس پَتہٕ پَتہٕ پَکان، پَتہٕ پَتہٕ پَکان، بٕتھِ آو نٲیِد وان۔ بٕتھِ آو نٲیِد وان تہٕ أمۍ لگوو وۄٹھ أتھۍ منٛز۔ أمِس چھُ ریش زیٹھیومُت، أمِس چھُ مَس زیٹھیومُت، أمِس چھِ نَم زیٹھیمٕتۍ۔ دَپان، أمۍ وُچھ اَتہِ نٲیِدَس، دوٚپُن، "تَلہ شیٖشہٕ دِ یورٕ۔" أمۍ وُچھ اَتہِ پانَس منٛز، دوٚپنَس، "کاسہ مےٚ مَس، کوسمُت چھے مَس۔" دوٚپنَس، "نہ، مَسٕے یوت نہٕ، کاسہ بُمہٕ تہِ۔" أمۍ چھُ بُمہٕ تہِ کاسمَژ، ریش تہِ آسٮ۪س وۄنۍ آمُت، آسہِ نا بوٚڑ وۄنۍ۔ أمۍ چھُ سورُے ژھُنمُت کٲسِتھ تہٕ اَمہِ پَتہٕ ژوٚل بانہٕ منٛز۔ ہُہ ہیوٚک نہٕ أمِس رٔٹِتھ کِہیٖنۍ۔ تہٕ بہٕ کیٛاہ جواب دِمہٕ وۄنۍ؟ تہٕ خٲر، ییٚلہِ وۄنۍ کالچَس علی بابہٕ گرٕ اور ووت پیٖرَس نِش، دوٚپنَس، "ہے، مےٚ حظ گوٚو یِتھ پٲٹھۍ تہٕ مےٚ حظ دَپیو، پَتہٕ حظ ژوٚل سُہ بیٚیہِ۔" دوٚپنَس، "ہے، ژےٚ وَنیٛا مےٚ، ژٕ یے شودٕ بَچہٕ چھُ، یے رانٛڈٕ بَچہٕ چھُ، یہِ اوس أمِس یَلہٕ ترٛاوُن۔ ہے، تٔمۍ حظ ووٚن، بہٕ آسہٕ تنٛگ وۄنۍ ییٚتہِ، مےٚ حظ دوٚپ، یوٚتَن تام نیرِ تہٕ سُہ ژوٚل۔" تہٕ خٲر، یہِ حظ گوٚو جنٛگلَن منٛز مجذوٗبیت کِس حالَس منٛز۔ اورٕ اوٚن پَتہٕ فقیٖر سٕنٛزِ نظرِ، آو پَتہٕ پانَے، پَتہٕ آو یہِ کینٛہہ کال کھا 2-4 رٮ۪تھ گٔژھِتھ یا ؤری گٔژھِتھ آو یہِ واپَس بیٚیہِ۔ یہِ ژاو بیٚیہِ پانَے أتھۍ کوٹھرِ۔ فقیٖر سٕنٛدِ طاقتہٕ۔ ژھانٛڈان چھُنہٕ وۄنۍ أمِس کانٛہہ، أمِس کیٛاہ کَرِ، یہِ کَتہِ لَبہِ، یہِ کوٚت گژھِ؟ تہٕ ییٚلہِ یہِ ژھانٛڈان تہٕ کوٚرُکھ وۄنۍ اَصٕل پٲٹھۍ بنٛد۔ پَتہٕ چھُ یہِ واریاہَس کالَس روٗدمُت بنٛد، وۄنۍ چھُنہٕ أمِس علی بابہٕ ترٛاوان یَلہٕ کِہیٖنۍ۔ ٲخٕر کار ییٚلہِ فقیٖرَس توٚر فِکرِ، وۄنۍ پۄختیو یہِ، وۄنۍ پۄختیو یہِ تہٕ أتی کوٚڑُکھ نٮ۪بر۔ أتی بیٚہنووُکھ پَتھر تہٕ أتی لوگُس کھرٛکہٕ نٲلۍ، کھرٛکٕکۍ طریٖقہٕ۔ یعنی بیٚہنووُکھ تختَس۔ گوٚو، أمِس چھُ وۄنۍ خبر کیٛاہ کیٛاہ حٲصِل گوٚمُت۔ مگر مجذوٗبیتُک عالم تہِ وٕچھُن، ہُہ تہِ ہُہ یہِ تہٕ بہٕ اوسُس بیٚہہ سا تہٕ یعنی أمِس گٔے وۄنۍ یٲری اللہ تعالیٰ ہن۔ أمِس دِژٕکھ وۄنۍ سرٹِفِکیٹ تہٕ اَمہِ کوٹھرِ منٛز نٮ۪بر کوٚڑُکھ، أمِس دیُتُکھ باضٲبطہٕ اَکھ کمرٕ اَکھ، بیٚہہ سا وۄنۍ ژٕ ییٚتہِ۔ تہٕ گٔے کرٛیکھ۔ ہے، سُہ بَٹہٕ کوٚٹ۔ سُہ بَٹہٕ کوٚٹ زٮ۪ونُک خطا، یُس ناگَس گٔیو یہِ، تٔمِس بَٹہٕ اوس نہٕ گۄڈٕ واریاہَس کالَس کِہیٖنۍ۔ ہتا سُے چھُ ملنٛگ بَنیومُت، سُے چھُ فقیٖر بَنیومُت، سُہ یِتھ پٲٹھۍ چھُ یہِ نہ وۄنۍ اورٕ لوٚگ نہ یُن گژھُن، گٔے شۄہرٕ۔ گٔے شۄہرٕ کیٛازِ اَتھ چھُ پَتہٕ مَلک اورٕ یورٕ یہِ پھِروان چھُنہ۔ اللہ تعالیٰ دَپان، ییٚلہِ مےٚ کانٛہہ خۄدا دِ نجات ذلیٖل آسہِ کَرُن، ییٚلہِ مےٚ کانٛہہ خۄدا دِ نجات منٛدچھاوُن چھُ آسان، بد عملہٕ ییٚلہِ کَرن، ہِلیو، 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 چھُنہ؟ پَتہٕ دَپان اللہ تعالیٰ، بہٕ چھُسَن یہِ الگٲبہٕ کُنہِ ساتہٕ رَٹناوان۔ رَٹان چھِس نا خلقٕے۔ دوٚپُن، پَتہٕ چھُس بہٕ ملکَن دَپان، کٔرِون یہِ خٔجل۔ گَرٕ پَتہٕ گَرٕ دِیِو اُہُنٛد ڈُنٛڈوٗرٕ۔ خۄدایا، سانٮ۪ن سامعیٖنَن تہِ بچاو۔ وۄنۍ ییٚلہِ کٲنٛسہِ عزت چھُم آسان دیُن، تٕہٕنٛز عملہٕ چھَم خۄش گژھان۔ پَتہٕ خلق تٔمِس سۭتۍ کیٛاہ آسان کران، مگر مےٚ چھِ أہٕنٛز عملہٕ خۄش گژھان۔ پَتہٕ ہسا چھُس بہٕ دَپان، ملکَن پھیٖرِو سا پرگن پَتہٕ پرگن، گَرٕ پَتہٕ گَرٕ، أہٕنٛدۍ عزت کٔرِو بُلند۔ ہُہ چھُ گژھان بدنٲمی منٛز خٔجل تہٕ کرناوان چھُس اللہ تعالیٰ ملکن۔ یعنی پرٛٮ۪تھ کُنہِ اَندٕ چھُ تران یہِ فِکرِ۔ تہٕ ہُہ چھُ اعلیٰ رۄتبہٕ لبان تہٕ اللہ تعالیٰ دَپان ملکن اَتھِ۔ یِتھ پٲٹھۍ اَسہِ وٕنکیٚس ثبوٗت چھُ گژھان، وٕنکیٚس چھُ میٖڈیاہَس منٛز کَتھ گژھان، یہِ چھُ واتان طرفات۔ اگر اَصٕل کَتھ آسہِ، سۄ تہِ چھِ واتان، اگر خراب کَتھ آسہِ، سۄ تہِ چھِ واتان۔ یُس بے شعوٗری اوترٕ پٮ۪ٹھ سٲنِس کشمیٖرَس منٛز ذہنَن منٛز آیہِ، کھٮ۪نہٕ خوردٲنی حِساب، ژےٚ تہِ آسہِ بوٗزمُت۔ ترٛاڑان چھِنہ خلق۔ اتھ کمو دیُت یہِ ڈُنٛڈُر؟ گوٚو، تِمو ووتمُت چھُ یہِ کٲم کران واریاہ کال۔ تہٕ اللہ تعالیٰ چھُ ستار، تیُتھ ستار ما چھُ کانٛہہ؟ اتھ دِژنکھ معٲفی، دِژنکھ، آز ما پھیرن، پگاہ ما یِن اورٕ، احساس ما گژھِ؟ مگر احساس گوٚو نہٕ کِہیٖنۍ۔ ییٚلہِ نہٕ احساس گوٚو کِہیٖنۍ، ملک چھُنہ وٕنکیٚس، اَسہِ چھُنہ ثٲبِت گژھان، ملک چھُ میٖڈیا، ملک چھُنہ میٖڈیا۔ سُہ کُس گرٕ چھُ ییٚتٮ۪ن نہٕ یہِ نِوٕز چھِ، ییٚتٮ۪ن نہٕ یہِ، سُہ کُس بچہٕ یا زٔنۍ چھِ ییٚتٮ۪ن یہِ نِوٕز چھِ؟ یہِ گوٚو نہ سٲنِس کشمیٖرس، یہِ چھُنہ کرنٹ دٔلیٖل؟ گوٚو، یہِ تہِ چھُ اللہ تعالیٰ سُنٛدُے پتہٕ آسان اَمہِ قٕسمُک سزا۔ وٕنکیٚس چھا کُنہِ جایہِ اگر ژٕ یِتھے تہِ دٔپی ہوٹلہٕ وول، ییٚتہِ کھےٚ، بہٕ دِمے کباب تہِ، کانٛہہ چیٖز کھیٚیا؟ مرژٕوانٛگُن کھیٚیہِ، ہُہ کھیٚیہِ نہٕ کِہیٖنۍ۔ اَسہِ چھُنہٕ اوٚتَتھ گژھُن۔ وَنُن چھُ یہِ کہِ پٔزۍ پٲٹھۍ چھُ اللہ تعالیٰ ییٚلہِ ہِلہِ تہٕ ہِلہِ کانٛہہ کُنہِ غلطی پٮ۪ٹھ روزِ ڈٔٹِتھ، خۄدایا اَسہِ دِ نجات۔ خاص اَپزِس پٮ۪ٹھ روزِ، ژوٗرِ پٮ۪ٹھ روزِ، غلطی پٮ۪ٹھ روزِ، اللہ تعالیٰ چھُ ستار العیوب، یوٗت پردٕ چھُنہٕ کانٛہہ کران، یوٗت درگُزر چھُنہٕ کانٛہہ کران۔ مگر ییٚلہِ نہٕ ہُہ پھیران چھُ واپس، تیٚلہِ چھُس پتہٕ یِتھ پٲٹھۍ کران۔ یِتھے پٲٹھۍ ییٚلہِ کانٛہہ ٹوٹھ چھُ خۄدایَس گژھان، سُہ چھُ پتہٕ أمِس تُہُنٛد ڈوٚنٛڈُر تہِ چھُ دِوان۔ تَتھ چھُنہٕ تران فِکرِ۔ یہِ ژےٚ ثٲبِت چھُے گژھان، کم زیادٕ چھُ اَسہِ تہِ گژھان ثٲبِت، چھُ اَسہِ گژھان ثٲبِت۔ تہٕ بہرحال یِتھے پٲٹھۍ گوٚو ڈوٚنٛڈُر۔ ہے، سُہ اشوک بٹ ہے چھُ بنیومُت شریف دیٖن۔ تٔمِس حظ چھُ بیٛاکھ ناو تھوٚومُت شوقہٕ باب صٲب، أمِس تھوٚوُکھ پتہٕ سۄچرَس منٛز، سُہ ہسا گوٚو شوقہٕ باب صٲب۔ شوقہٕ باب صٲب کیٛازِ تھوٚوُس ناو؟ یہِ اوس کُلۍ کاو۔ یہِ اوس نا کُلٮ۪ن کھسان، تِہرٮ۪ن حظ چھُ اوسمُت یہِ کھسان۔ اکھ گوٚو ہُہ ناگَس منٛز گٔیو یِرٕ۔ پتہٕ ییٚلہِ یہِ شُرٮ۪ن سۭتۍ اوس نیران، بہٕ دَپان کِکرَن، ڈوٗنۍ کُلٮ۪ن تہِ اوس یہِ تِہرٮ۪ن کھسان، ژیرٕ کُجان، تُلہٕ کُلٮ۪ن، تَمہِ ساتہٕ ٲسۍ تُلہٕ کُلۍ، تُل کھٮ۪وان، ٹانٛجہِ کھٮ۪وان۔ یہِ چھُ پرٛٲنِس تام ٲسۍ سانہِ لۄکچارٕ، یہِ چھُ آز برٛونٛہہ 400 ؤری کَتھ۔ اَمہِ ساتہٕ ما اوس بَتُک تیوٗت کینٛہہ، پَتہٕ ٲسۍ شُرۍ کھٮ۪وان یِمَے تُلہٕ، یِمَے ژیرٕ ویرٕ۔ یہِ چھُ اوسمُت ٹیٚہرِ پٮ۪ٹھ والان۔ کُلۍ کاو ییٚمِس وَنان چھِ آز تہِ، یُس ٹیٚہرٮ۪ن کھسان، أمِس چھِنہ وَنان کُلۍ کاو۔ ہے، ژےٚ ہسا چھُ شوقہٕ گوٚمُت۔ یِتھ پٲٹھۍ شوقہٕ چھُ، یہِ ہسا جانوَر تینٛتالٮ۪ن واتان، أمِس تھوٚوُکھ پَتہٕ ناو عُرف، یعنی ٹاٹھہِ ناو۔ ہتا شریف دیٖن چھُ ژےٚ زیوٗٹھ ناوا گژھان، چھُنہ یِہوٚے پِرٕ ناوا ہیوٗ؟ نہ، ژےٚ گوٚو شوقہٕ باب صٲب۔ تہٕ ییٚلہِ یہِ ڈوٚنٛڈوٗرٕ گوٚو، دَپان، أمِس نِش لوٚگ وۄنۍ یُن گژھُن، لَگہِ نا؟ وۄنۍ چھِ یِوان حاجتہٕ وٲلۍ، وۄنۍ چھِ یِوان أڑۍ آزمٲیِش کَرنہِ، أڑۍ چھِ دَپان، ہے، یہِ بَٹہٕ کوٚٹ اوس، تَلہٕ أسۍ دِوان نظر، یہِ کیٛاہ وَنان چھُ۔ أتھۍ منٛز لوٚگ یُن وۄنۍ عٲلمو تہِ۔ یہِ نہ، یَتھ پانپرَس منٛز عٲلِم آسان، کانپر چھُ پَتہٕ وَتہٕ پٮ۪ٹھ روٗدمُت بَہلہِ پایہِ ہر رنٛگہٕ، خواہ علماء دیٖن روٗدمُت چھُ۔ دوٚپُکھ، ہے، أسۍ تہِ گژھو، یہِ بَٹہٕ کوٚٹ چھُ، أمۍ کَر پَجو، یہِ کَر بَنیو فقیٖر، یہِ کَر بَنیو، چھِ وَنان اَکے چھِ۔ أمۍ کَر دارالعلومَس پَریو؟ عٲلِم چھُ گژھان اکثر فقیٖرَس نِش اِمتِحان ہیٚنہِ۔ أمِس چھُ کوٚڈَر آسان خراب۔ أسۍ سا وٕچھو کَتٮ۪ن چھُ یہِ غلط تہٕ گوٚو۔ یی چھُ اَسہِ، ییٚلہِ أسۍ تواریٖخ پَران چھِ، خاص کر ریشی سلسلٕچ، تَمہِ ساتہٕ چھِ علماء ظٲہِرو پریشان کٔرمٕتۍ تَمہِ وقتٕکۍ ریشی، خاص کر علمدارِ کشمیر، یِمنٕے پیٖنتٮ۪ن پٮ۪ٹھ اوسمُت چھِ رَٹان۔ اَمہِ ساتہٕ تہِ گوٚو یِہوٚے کَتھ، یہِ اوسُے بَٹہٕ کوٚٹ۔ علمدارِ کشمیرَس اوس توتہِ مول بنیومُت مُسلمان، اوس نہ؟ موج بنیومٕژ مُسلمان۔ یہِ چھُ پانہٕ بنیو، أہٕنٛدِس پٮ۪ٹھ اوس شکٕے شکٕے، ہے، أسۍ ہے عٲلِم چھِ اچکندار، اَسہِ چھُنہٕ یوٗت، یہِ ہسا یہِ ویلیوٗ کِہیٖنۍ، اَسہِ چھُنہٕ پرٛژھٲنی کٕہٕنۍ۔ أسۍ تہِ حظ گوٚو، یِم گٔے بد کوٚڈر ہٮ۪تھ۔ تہٕ بیٖٹھۍ، اَتہِ چھِ محفِل لٔگِتھ، اَتہِ چھِ زَنہِ تہِ بِہِتھ، آسان چھِنہ فقیٖرَس نِش، یِم تہِ بیٖٹھۍ اَتٮ۪ن۔ مگر اَمہِ ساتُک چھُ اوسمُت اَکھ بوٚڑ بارٕ عٲلمِ دیٖن اَتھ علاقَس منٛز۔ أمۍ تُل پَنُن دارالعلوم بَچہِ ہٮ۪تھ، شٲگِرد ہٮ۪تھ، دوٚپُکھ، ہے، ؤتھِو سا، أسۍ گژھو سٲری۔ تہٕ کِتابہ تہِ چھکھ اَتھَس منٛز شاید، مِشکات شریٖف چھُکھ اوسمُت اَتھَس منٛز۔ أسۍ سا وٕچھو، أسۍ وَنو پیٖرَس، نۄم نۄم سۄنَتھ چھِ ژےٚ، یہِ چھُکھ نہٕ ژٕ پالان کِہیٖنۍ۔ تہٕ اللہ تعالیٰ دِیِن یِتھیو کوٚڈرو نِش نجات۔ اَتہِ حظ چھُ بشیٖر صٲب فقیٖر مجلِس گرٛٮ۪کان اَمہِ سۭتۍ۔ ہُم تہِ ژاے تہٕ یِم چھِ وٕچھان روح رَکان کَتٮ۪ن نیرِ غلطی۔ یِم چھِنہٕ ہُہ آمٕتۍ کینٛہہ۔ ٲخری کار ووٚن کٔمۍ تام، وۄنۍ حظ نیرو أسۍ تہٕ وۄنۍ کٔرۍتو دُعا تہٕ أسۍ نیرو۔ شاید چھُ ووٚنمُت اَمی عٲلمَن۔ أمِس چھُ دراصل وٕچھُن، بہٕ وٕچھِ یہِ کیٛاہ دُعا منٛگہِ۔ أمِس تہِ عربی چھُنہٕ یاد، یہِ کیٛاہ دُعا منٛگہِ۔ تقریٖباً ییٚلہِ أمۍ ووٚن أمِس، "ژٕ منٛگ حظ دُعا تہٕ أسۍ نیرو وۄنۍ"، دَپان، أمۍ چھُ یِتھ پٲٹھۍ تُلمُت دستہِ شریٖف تھوٚد شوقہٕ باب صٲبُن تہٕ موٚنٛگمُت چھُن دُعا۔ أسۍ تہِ چھِنہ کُنہِ ساتہٕ تُلان نَرِ تھوٚد۔ زینٛٹھ ترٛاوان۔ زینٛٹھ ترٛاوان۔ ہُمو دوٚپ، "یہِ پوو اَسہِ أتی۔ أمِس چھَنہٕ پَیی وٕنہِ دُعا کِتھ پٲٹھۍ منٛگو تہٕ اَتھٕ کِتھ پٲٹھۍ تھاوو۔ اَتھٕ چھِنہ یِتھ پٲٹھۍ تھاوُن۔" أمۍ تُل یِتھ پٲٹھۍ دراز، أمۍ کٔر زیادَے پَہَن دراز۔ أمِس گٔے نوٚم بغل نٔنۍ۔ گژھان نا؟ یِمو لٔج فِسرٕ ہارٕے کَرٕنۍ۔ کٲنٛسہِ اَسہِ ہا روٚٹ نۄقطہٕ۔ یِم پھِروَن نا أتھۍ نۄقطَس۔ ہے، تُہۍ کوٚت یورٕ یِوان؟ أمِس چھُنہٕ پَیی دُعا کِتھ پٲٹھۍ چھُ منٛگان۔ تہٕ ٲخری کار حظ ووٚن یِمو أمِس اَتٮ۪ن مجلِس منٛز، یِمَن ہے گوٚو نہٕ برداشٕے یہِ۔ ہے، دوٚپہَس، یِتھ پٲٹھۍ نہ حظ چھُنہٕ دُعا منٛگنُک سۄنَتھ کینٛہہ۔ تۄہہِ حظ منٛگوٕ نہٕ، تۄہہِ نہ حظ چھو نہٕ اَمیُک علمیت کِہیٖنۍ۔ ٲسٕکھ تہِ نہٕ بِچارٮ۪ن۔ أمۍ چھُنہٕ کِہیٖنۍ پوٚرمُت، یہِ چھُ کوٹھِ منٛز بنٛد اوسمُت، ہُمہِ موٗجوٗب کہِ یہِ چھُ کُلٮ۪ن کھسان، چھُنہ؟ تہٕ مےٚ کیٛاہ غلطی کٔر؟ نہ حظ، یِتھ پٲٹھۍ نہ حظ چھُنہٕ دُعا منٛگُن، ژےٚ آسی بغل نَنہِ، یہِ دراز چھِنہٕ اَتھٕ کَرٕنۍ کینٛہہ، یہِ چھُ یِتھ پٲٹھۍ منٛگُن۔ تِتھ پٲٹھۍ تہِ چھُ منٛگُن۔ گوٚو نا بنٛد یہِ؟ یِم اَتٮ۪ن آسہٕ ہن، تِم چھِنہ وۄنۍ وٕچھان، ہُمۍ سُنٛد چھا پوٚز کِنہٕ یہِ؟ تِمن تہِ ڈَلہِ نا وۄنۍ ایٖمان، اگر وۄنۍ یہِ۔ حضرت، ییٚتٮ۪تھ آیہِ اَسہِ کَتھ، أسۍ زَن چھِ بار بار یہِ وَنان تہِ تہٕ وٕچھان تہِ چھِ، یِم تہِ سٲنۍ ٹٲٹھۍ ٲسۍمٕتۍ چھِ، بُزرگ ٲسۍمٕتۍ چھِ، عارفِ باللہ ٲسۍمٕتۍ چھِ، تہٕ عالمِ ظٲہرو کٔر ہمیشہِ کوٗشِش کُنہِ نتہٕ کُنہِ طریٖقہٕ پاونٕچ۔ ییٚلہِ یِم کُنہِ کِنۍ پوشان چھِ، پتہٕ چھِ یِم نٮ۪مازِ منٛز تہِ پتہٕ کنہِ روزان، ہے، ژےٚ ہسا ڈوٚلُے دٔچھُن نیٹھ۔ یہِ گژھِ نہٕ ڈلُن، اوٚڑ پیوٗنٛت ڈوٚلُے ژےٚ یہِ۔ تہٕ گوٚو کینٛہہ نتہٕ کینٛہہ چھِ یِم سانہِ بابا اَتھ پننہِ حسابہٕ کڑان، یِم چھِ کُنہِ نتہٕ کُنہِ طریٖقہٕ پاونٕچ کوٗشِش کران۔ وٕچھ حظ، یِم چھِ ظٲہرس پٮ۪ٹھ وٕچھان، ٹیوٚنٛڈ گوٚو ہوکُن، اوٚڑ پیوٗنٛت گوٚو ہوکُن، گِرا گٔے یوکُن۔ یِمن چھُ أنٛدرٕ آسان میٖلہٕ وادٕ ڈوٚلمُت دِل۔ دِلس چھُ عالمِ ظٲہرس آسان میٖلہٕ وادٕ فرق، مگر ہُمن اِنسانن چھُ وٕچھان پیوٗنٛت گوٚو یوکُن، پیوٗنٛت گوٚو یوکُن، مس وال چھِ ہوٚکھ، مس وال چھِ اوٚدُر۔ یِہوٚے چھِنہ فرق۔ واقعی۔ تہٕ بہرحال، ییٚلہِ اَتہِ وۄنۍ ہُمو تُل شور عٲلمو، ہے، تۄہہِ کَتھ یورٕ یِوان، أمِس چھُنہٕ لوٚگ، اَتہِ آسہِ نا باسمہٕ واسمہٕ لوٚگمُت۔ فقیٖرَن دوٚپُکھ، مےٚ کیٛاہ غلطی چھےٚ، کیٛاہ حظ دٔلیٖل چھےٚ؟ فقیٖر کیٛاہ لحاظ وٕچھَس؟ نہ، ژےٚ حظ چھےٚ غلطی، یہِ یِتھ پٲٹھۍ چھُنہٕ دُعا منٛگُن کینٛہہ، یہِ چھُنہٕ سۄنَتھ کینٛہہ، یِتھ پٲٹھۍ چھُنہٕ موٚنٛگمُت تہِ، اَتھ چھَنہٕ سَندٕے کانٛہہ۔ یہِ چھُ اَسہِ سٔدرٕ وَنان پَتہٕ۔ نہ، پَرواے چھُنہٕ کینٛہہ۔ یہِ کیٛاہ چھُو تۄہہِ اَتھَس منٛز؟ دَپان، یہِ چھُ حدیٖث کِتاب، مِشکات شریٖف چھُ اوسمُت سۭتۍ۔ دَپان، دِیِو یوٗرۍ مےٚ مِشکات شریٖف۔ کُس چھُ وَنان؟ فقیٖر۔ فقیٖر۔ ییٚلہِ أمۍ مِشکات شریٖف کِتاب رٔٹ اَتھَس منٛز، أمۍ مٕژروو یَکدَم، اَتہِ درٛاو صفہٕ اَکھ۔ دوٚپنَکھ، پٔرِو یہِ صفہٕ۔ أمۍ پھیُر نہٕ اَکہِ اَکہِ ورقہٕ کِہیٖنۍ۔ یہِ کیٛاہ پھِرِ؟ أمۍ روٚٹ کِتاب اَتھَس منٛز، سیوٚدُے مٕژراوُن۔ سیوٚدُے مٕژرووُن۔ اَتہِ درٛاو، مطلب، کیٛاہ درٛاو؟ دوٚپنَکھ، تَلہٕ حظ، مےٚ نہ حظ چھُنہٕ وۄتھان کینٛہہ، یہِ صفہٕ پٔرِو۔ پٔرِو۔ ییٚلہِ ہُہ پَران چھُ، اَتہِ درٛاو اَکھ باب اَکھ، باب الاستسقاء۔ باب الاستسقاء۔ باب الاستسقاء، باب چھُ وَنان سبقس، لیسن یَتھ وَنان چھِ۔ یِتھ پٲٹھۍ باب التقویٰ چھُ، باب الزکوٰۃ چھُ، باب الصوم چھُ، باب النماز چھُ، یعنی نمازِ ہُنٛد باب، حجُک باب، یِتھَے پٲٹھۍ چھُ باب الاستسقاء۔ استسقاء گوٚو ییٚلہِ نہٕ روٗد پیٚیہِ، پَتہٕ نیرُن چھُ نمازِ زٕ رکعت پَرنہِ نٮ۪بر کُن، دُعا منٛگُن، پَتہٕ نیرُن۔ تَتھ چھِ وَنان باب الاستسقاء۔ یا خۄدا دِنَس یَتھ کینٛہہ قہر آسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ، پَتہٕ چھُ نیران وۄتھان، یعنی خۄدایَس منٛگُن یہِ روٗدُک یہِ۔ تہٕ اَتہِ درٛاو یِہوٚے باب اَمہِ ورقہٕ منٛز۔ ییٚلہِ حظ یہِ درٛاو تہٕ فقیٖر چھُ وَنان یِمَن، یہِ ورق پٔرِو تُہۍ، اَتھ منٛز کیٛاہ چھُ؟ اَکھ ہا ووٚتھ وۄنۍ تھوٚد، پَرِ نا؟ أمِس چھُ پَتہ مےٚ کھوٚت بوش، یہِ چھُ پَران، یہِ حظ چھُ باب، أمِس چھُنہ سَمجھاوُن، فقیٖر وَنان، یہِ سَمجھاو اَسہِ۔ کیٛازِ أسۍ چھِ اَن پَڑھ ییٚتٮ۪تھ۔ بہٕ حظ چھُس بَٹہٕ کوٚٹ۔ پوٚرمُت ووٚرمُت چھُنہٕ کِہیٖنۍ، نہ چھُ مےٚ بَٹہٕ گی پوٚرمُت تہٕ نہ مُسلمان گی۔ تہٕ یہِ پَر ژٕ۔ ہُہ چھُ پَران، دوٚپنَس، یَتھ چھُ وَنان باب الاستسقاء۔ اَمیُک معنی ہسا گوٚو، ییٚلہِ روٗد آسہِ نہٕ پٮ۪وان یا ییٚلہِ کانٛہہ آسہِ خۄداے نجات کینٛہہ آفات، تَمہِ ساتہٕ ہسا چھُ نٮ۪بر نیرُن تہٕ پَتہٕ چھُ دُعا منٛگُن۔ تہٕ دوٚپنَس، اَدٕ کیٛاہ وَن، کِتھ پٲٹھۍ چھُ منٛگمُت دُعا رسوٗلِ پاکو؟ کُس چھُ وَنان؟ فقیٖر۔ دوٚپنَس، تٔمۍ حظ چھِ یِتھ پٲٹھۍ دراز کٔرمٕتۍ پَنٕنۍ بازوٗیہِ مُبارک تَمہِ ساتہٕ۔ بغل حظ درٛاے تٔمِس نٔنۍ۔ ہُم چھُنہ ووٚنمُت بغلن ہٕنٛز دٔلیٖل، ہے، ییٚتہِ چھِنہٕ ژٕ منٛدچھان تہٕ بغل درٛاے ژےٚ نٔنۍ، یہِ کَتہِ چھُ طریٖقہٕ؟ یُس اَتہِ چھُ نیران یِہوٚے سبق۔ ہُہ چھُس وَنان، نہ حظ، یَتھ چھُ، ہُہ چھُس نہ وَنان فقیٖر، مےٚ وَن، اَسہِ سَمجھاو، نوٚمُن تہِ سَمجھاوُکھ۔ یہِ چھُ وَنان، یہِ گۄڈٕ پوٚرُن عربی، پَتہٕ پوٚرُن کٲشِر پٲٹھۍ کیٛاہ معنی آسہِ، پَتہٕ چھُس وَنان اَمیُک معنی حظ گوٚو، رسوٗلِ پاکو چھُ، یہِ ہسا یہِ اَمہِ ساتہٕ نٮ۪مازِ حاجت پوٚرمُت، پَتہٕ چھُکھ یِتھ پٲٹھۍ دستہِ دراز کٔرمٕتۍ، یہِ ہسا یہِ پَنٕنۍ بازوٗیہِ مُبارک تہٕ أتی چھُکھ دُعا منٛگمُت۔ دوٚپنَس، مےٚ کیٛازِ اوسُکھ ژٕ وَنان، ژےٚ چھے غلطی؟ مےٚ کیٛاہ غلطی ٲس؟ اَتٮ۪ن چھُ زٔمیٖنَس چھُ پٮ۪وان اَسہِ پھٕٹراوُن اَتٮ۪تھ۔ آے درسگاہ کیو علماو، بہٕ چھُس وَنان وۄنۍ یِمَن عٲلمِ ظٲہِرو، مہ گژھِ نہ بوش علمَس، مہ گژھِ نہ بوش ژھیوٚرُے کاغذَن پٮ۪ٹھ۔ ییٚتٮ۪ن ؤنِو تُہۍ، یہِ کَتھ درسگاہَس منٛز چھُ گوٚمُت؟ یُس ماجہِ تاونَن دوٚپُن، وۄنۍ اگر بَچہِ تہِ تہٕ توتہِ چھُنہٕ پَرواے کینٛہہ، تٔتی بَچُن گوٚژھ۔ بَچُن گوٚژھ۔ ہُمۍ بوٚر کوٹھری، اوس کُلٮ۪ن کھسان۔ کِنہٕ وۄستاد تھووُس، اوکُن پوکُن تھووُکھ نہٕ أمِس کانٛہہ۔ یہِ تھووُکھ بنٛد، یہِ چھُ کُلٮ۪ن کھسان، یہِ چھُ ژَلان۔ یہِ چھُ ژَلان۔ گۄڈٕنٮ۪تھ کہِ اَتہِ کیٛازِ درٛاو یِہوٚے ورق؟ پَتہٕ اَتہِ کیٛازِ درٛاو یِہوٚے حدیٖث یُس یہِ اَمہِ ساتہٕ دُعا اوس منٛگان؟ چھا؟ یہِ کیٛاہ چھُ؟ یہِ گوٚو خۄداے سُنٛد فضل۔ أسۍ چھِ وَنان علمِ لُدن، یُس عطا یی کرنہٕ۔ علمِ لُدن گوٚو یُس تورے یی دِنہٕ۔ یُس وۄنۍ ییٚتہِ أسۍ حٲصِل کران چھِ علم، مدرسن منٛز، سکوٗلن منٛز ظٲہری علم کرو یا دیٖنی علم، مگر دارالعلومن منٛز کرو یا، تَتھ چھِ وَنان کسبی۔ حٲصِل کوٚرمُت علم، خواہ وۄستادس نِش کرو، خواہ دارالعلومن منٛز کرو، انجینئری کرو یا کیٛاہ، اَتھ چھِ وَنان کسبی۔ کسبی گوٚو حٲصِل کرُن۔ بیٛاکھ گوٚو لُدن، لام دال نوٗن، لُدن گوٚو یہِ اورے یی دِنہٕ۔ یَتھ شمس صٲبن ووٚن، علم گوٚو علمِ لُدن یا لُدنی، عام ہٮ۪س تہٕ ژام بدنی۔ تہٕ یِہوٚے علمِ لدُن چھُ یِوان فقیٖرس دِنہٕ۔ أتھۍ علمس مُتعلق فرموو سٲنۍ رسوٗلِ خدا۔ حضرت، ییٚتٮ۪تھ آیہِ اَسہِ بیٛاکھ کَتھ برٛونٛہہ کُن، سُہ گوٚو کہِ ییٚمہِ ساتہٕ یہِ شوق باب صٲب یہِ آو بنٛد تھاونہٕ، أسۍ وَنو یہِ اوس جیل کوٹھرِ منٛز بنٛد۔ أمِس کَم کِتابہٕ پرٛٲرِس تام چھِ ٲسمٕتۍ، مےٚ بٕڈِ بب تہِ وَنان، أسۍ ٲسۍ لَچھِ زالان۔ زٕہٕنۍ گٔے أسۍ نہٕ کُنی، مےٚ تہِ لٔج۔ یہِ چھےٚ 400 ؤرین ہٕنٛز۔ یہِ چھےٚ 400 ؤری برٛونٛہہ پرٛٲنۍ کَتھ۔ أمِس کُس سامان آسہِ؟ پرٛانہِ جایہِ چھِ اَسہِ وٕنہِ تہِ موٗجوٗد، یِمن نہٕ دٲر ٲس آسان کِہیٖنۍ۔ گوٚو ییٚلہِ اَتھ وَنو، یہِ اوس جیل کوٹھرِ منٛز بنٛد۔ مگر پَرن کَم کِتابہٕ تہٕ ییٚتٮ۪تھ أمۍ یہِ کِتاب مٕژٕر۔ گوٚو یُس شمس صٲبُن مِثال اَسہِ وُنہِ برٛونٛہہ کُن آو، گوٚو یہِ ووت أمِس أتھۍ اَنہِ گَٹہِ منٛز، بظٲہِر یۄس اَنہِ گَٹہِ ٲس۔ گوٚو ظُلماتَس منٛز چھُ اوسمُت بنٛد۔ اَنہِ گَٹہِ منٛز لال لٔبۍ لال فروشن۔ چھَنا؟ یِم چھِ تِمَے لال۔ تِمَے لال۔ تہٕ بہرحال، یہِ ہسا یہِ فرموو رسوٗلِ پاک۔ صلی اللہ علیہ وسلم۔ العلم علمان۔ یہِ چھُ حدیث شریف۔ علم ہسا چھِ زٕ۔ زٕ۔ العلم، یُس ہسا علم چھُ، یِم چھِ زٕ، یہِ چھُ صیغہ تثنیہ۔ اکھ گوٚو حجت، حجت اللہ، حجت دُنیہٕچ دٔلیٖل۔ ہُہ کیٛاہ گوٚو، یہِ کیٛاہ گوٚو، گاڑِ کیٛاہ چھُ لیکھِتھ، ہُہ کیٛاہ گوٚو، یہِ گوٚو دُنیا۔ بیٛاکھ گوٚو علم القلب، دِلُک علم۔ پتہٕ ووٚنُکھ، مُفیٖد چھا یہِ کِنہٕ یہِ؟ یہِ تہِ چھُ مُفیٖد، دُنیہُک علم تہِ، مگر فٲنی چھُ۔ چھا؟ کیٛازِ دُنیا چھُ بذاتِ خود فٲنی، دُنیہُک علم تہِ چھُ فٲنی۔ پتہٕ کوٚرُکھ عرض، یا رسول اللہ، ہُہ کیٛاہ چھُ تہٕ یہِ کیٛاہ چھُ؟ پتہٕ فرموو، وہو علم مفید۔ یُس ہسا یہِ علمِ قلب چھُ، یِہوٚے چھُ فٲیدٕ مند علم۔ یہِ چھُ أمِس ٲخرتس منٛز یِوان، ییٚتہِ یِوان بدلہٕ۔ یِہوٚے چھُ علمِ لدُن، یِہوٚے چھُ آسان فقیٖرن۔ یِہوٚے وراثت آیہِ دِنہٕ حضرت آدمس علیٰ نبینا۔ تٔمِس ووٚنُکھ، علم آدم الاسماء کلہا۔ علم آدم، مےٚ دیُت، پاسٹ ٹینس چھُ۔ علم آدم، مےٚ دیُت۔ یِتھ پٲٹھۍ ژےٚ وَنان چھِ بہٕ، مےٚ دیُتُے ژےٚ یہِ قلم۔ ژےٚ روٚٹ نا اَتھس منٛز۔ گوٚو مےٚ، یہِ گوٚو پاسٹ، مےٚ دیُتُے ژےٚ یہِ قلم۔ اللہ تعالیٰ وَنان، آدمَس ییٚلہِ یہِ علم آو دِنہٕ، علم آدم، یہِ چھُ پاسٹ ٹینس، میں نے آدم کو علم دیا۔ بورڈو ورٲے، کاغذو ورٲے، آوازِ ورٲے، لیکھنہٕ ورٲے، اچھرو ورٲے، چھا؟ اَتہِ ما آیہِ تَمِچ دٔلیٖلٕے کانٛہہ؟ ما آیہِ دٔلیٖل۔ علم آدم، ییٚلہِ نہٕ ملکو تباہ یہِ لوگ مُجادلہٕ أمِس، یہِ زانہِ نہٕ کِہیٖنۍ۔ اللہ تعالیٰ وَنان، علم آدم، مےٚ دیُت أمِس ساتہٕ علم، مےٚ دیُت أمِس۔ گوٚو کوٚرمَس حوالہٕ علم تمام چیٖزن ہُنٛد، تمام دُنیاہُک علم۔ پتہٕ کوٚر تٔمۍ رفتہٕ رفتہٕ یہِ نوٚن۔ وٕنکیٚس تہِ چھُ سُے علم۔ أسۍ چھِنہ اولادِ آدم۔ اولادِ آدم۔ ییٚمہِ ساتہٕ تٔمِس یہِ ضروٗرت ٲس، تَمہِ ساتہٕ پیوٚو تٔمِس سُے علم اظہار کَرُن۔ وٕنکیٚس چھُ انجینئرنگ، وٕنکیٚس چھُ ساینس، وٕنکیٚس چھُ اعلیٰ چیٖز ضروٗرت۔ یہِ چھُ آدمہٕ سٕنٛدے سیٖنہٕ منٛز نیران۔ یہِ چھُ سُے علم۔ گوٚو وٕنکیٚس ییٚمہِ چیٖزٕچ ژےٚ ضروٗرت چھے، یہِ أسۍ دۄہس، مےٚ یہِ چھُنہٕ تران فِکرے، ژٕ کیٛاہ چھُکھ فونس منٛز کران تہٕ ژٕ کپٲرۍ کپٲرۍ چھُکھ دُنیاہس پھیران، آواز نہٕ کُنے جایہِ، ہیوٚن کٕنُن نہٕ کُنے جایہِ، پونٛسہٕ نہٕ کُنے جایہِ، یہِ چھُ گژھان خبر کوٚت پتہٕ۔ یہِ چھا علمہٕ کِنہٕ کِہیٖنۍ؟ گوٚو تمام علم آو دِنہٕ حضرت آدمس، مگر اظہار آو کرنہٕ وقتہٕ کہِ ضروٗرت مُطابق، وقتہٕ کہِ ضروٗرت مُطابق۔ وُنہِ تہِ قیامتس تام چھُنہٕ پتہ کۭتیاہ دُنیا کۭتیاہ مرحلو منٛز نیرِ، کۭژاہ تبدیٖلی یِن، تَمہِ ساتہٕ آسہِ أمِس آدمہٕ سٕنٛدِس سیٖنَس منٛز تَمی قٕسمُک علم۔ یُس یہِ وٕنکیٚس یہِ سورُے ٹیکنالجی چھےٚ، یہِ چھُنہ آدمَس نِش نیران۔ کیٛاہ تہِ نیرِ، یہِ چھُنہ آدمَس نِش، یہِ چھُ آمُت اَکی ساتہٕ دِنہٕ۔ علم آدم۔ ہاں، نوٚن چھُ نیران رفتہٕ رفتہٕ، نوٚن چھُ نیران وقتٕچ نزاکت مدِ نظر تھٲوِتھ۔ آز چھِ ژےٚ پرٛٲنۍ چیٖز کُنہِ جایہِ نظرِ گژھان، آز ہٮ۪کن نہٕ تِم چٔلتھٕے۔ وٕنکیٚس چھِ ژےٚ بدل چیٖز۔ اَمہِ پتہٕ 20 وٕہٕرۍ، 10 وٕہٕرۍ آسن بدل چیٖز۔ وٕنہِ گوٚو ٹیکنالجی چھےٚ، یُس یہِ ٹیکنالجی چھےٚ، یہِ چھےٚ آسمانہٕ وسان کاغذن منٛز؟ یہِ چھےٚ سمندر منٛز کھسان گاڈن سۭتۍ؟ ما چھےٚ کھسان؟ یہِ کتہِ نیران چھےٚ؟ گوٚو انجینئر تہِ چھُ یِہوٚے، ساینس دان تہِ چھُ یِہوٚے، ڈاکٹر تہِ چھُ یِہوٚے، چھا؟ یہِ چھُنہٕ، گوٚو یہِ علم چھُ اَمے ساتہٕ اَکے ساتہٕ آمُت دِنہٕ۔ أسۍ وَنو بُہٕرۍ وۄنۍ، یہِ بُہٕرۍ آیہِ اَکے ساتہٕ دِنہٕ، مگر بُہٕرۍ منٛز چھُ نیران یہِ وقتٕچ نزاکت، وقتٕچ ضروٗرت مدِ نظر تھٲیِتھ، تیٖژہن ییٖژہن أمِس ضروٗرت چھےٚ۔ آز پتہٕ 50 وٕہٕرۍ آسہِ بدل دُنیا، تَمہِ ساتہٕ نیرِ تی أہٕنٛدِ سیٖنہٕ منٛز۔ تہٕ أسۍ چھِ وَنان علمِ لدُن، خۄدا تعالیٰ کٔرِنۍ اَسہِ یہِ عطا۔ حضرت، ییٚتٮ۪تھ آیہِ اَسہِ ذِکِر کہِ سُہ گوٚو حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز، تہٕ واقعی ییٚلہِ تٔمِس علم آو عطا دِنہٕ تہٕ یِم تٕہٕنٛدۍ اولاد چھِ، تِمن چھُ اَمہِ منٛزٕ حصہٕ۔ تِمن چھُ اَمہِ منٛزٕ حصہٕ، تہٕ پتہٕ کُس چھُ تَتھ حقدار؟ آ، بِلکُل، بِلکُل۔ کُس چھُ ہٮ۪کان یہِ رٔٹِتھ؟ تہٕ یِتھَے پٲٹھۍ حضوٗر پاک صلی اللہ علیہ وسلم۔ آیہِ کریم اوس تَمے آیہِ دہنہِ مُبارکہٕ نیران، یۄس وقتٕچ ضوٚرَتھ ٲس آسان، وقتٕچ نزاکت مدِ نظر رٔٹِتھ۔ گوٚو یِتھَے پٲٹھۍ پوٚر نہٕ حضوٗرو قرآن، ہٕٹہٕ مٕٹے نیوٗکھ۔ تٔمِس مُتعلِق آو وَننہٕ، یہِ کینٛژھا علم یَتھ کائناتَس منٛز چھُ، تہِ آو رسوٗلِ پاکَس عطا کرنہٕ۔ یعنی تَتھ چھُنہٕ شُمارا کِہیٖنۍ، مگر اَکی ساتہٕ کوٚرُن نہٕ۔ اَکہِ ساتہٕ ووٚنُن، من قال لا الہ الا اللہ، یی درٛاو اَتہِ۔ یُس ہسا ژھوٚرُے وَنہِ لا الہ الا اللہ، سُہ گوٚو جنتس۔ جنتس۔ پکان، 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 پتہٕ درٛاو قرآن اَمہِ منٛز، پتہٕ درٛاے حدیث اَمہِ منٛز، پتہٕ درٛاے فلسفہ اَمہِ منٛز، چھا؟ گوٚو وقت وقت یِتھَے پٲٹھۍ چھُ وٕنکٮ۪س تہِ علم روزِ پکان۔ تہٕ اَسہِ پیٚیہِ یہِ ضمنی کتھ کرٕنۍ علمس مُتعلق، ییٚلہِ ہُمن عٲلمِ ظٲہرن شک گوٚو کہِ ییٚمِس نسا توٚگ نہٕ، گوٚو تِم چھِ صرف کٕٹھ کڑان۔ کٕٹھ کڑان۔ عٲلمِ ظٲہرو کٔڑۍ کٕٹھٕے یوت دۄہے۔ پیغمبر صٲبس تہِ کٔڑِکھ کٕٹھ۔ واقعی۔ تٔمِس تہِ ووٚنُکھ، یہِ چھُنہٕ یہِ قرآن أمِس ہیٚرِ ووٚتھمُت کینٛہہ، یہِ چھُ پانے بناوُن، چھا؟ پانے۔ پتہٕ ووٚن اللہ تعالیٰ ہن، ژٕ مہ حظ بامبر کینٛہہ۔ پتہٕ ووٚنُکھ امہِ قٕسمہٕ کٮ۪ن ونن والٮ۪ن، تُہۍ کٔرِو لۄکٕٹ مۄکٕٹ آیت پیش۔ بنٲیِو۔ بیٚیہِ سٔمِو سٲری یِم زن تُہنٛدۍ عٲلِم آسن، شٲعر آسن، مگر تِمو ہیوٚک نہٕ بنٲیِتھ کِہیٖنۍ۔ گوٚو یِم کٕٹھ کڑٕنۍ چھِ وراثت۔ بیوقوٗفن چھِ یِم کٕٹھ کڑٕنۍ، یِمن بیوقوٗفن ہٕنٛدِ طرفہٕ چھِ یِم کٕٹھ آمٕتۍ، یِم چھِ روٗدمٕتۍ یِم کٕٹھ کڑان۔ اصل انسانن، پیغمبرن کٔڑِکھ کٕٹھ، اولیاہن کٔڑِکھ کٕٹھ، صحابہٕ صٲبن کٔڑِکھ کٕٹھ، فقیٖرِ خۄداین۔ تہٕ یِہوٚے کٕٹھ کڑٕنۍ ٲسۍ آمٕتۍ سٲنِس تہٕ چٲنِس تہٕ میٲنِس شوقہٕ باب صٲبس نِش امہِ وقتہٕ تِم علماء ظٲہر، مگر تتہِ گٔے کھٔجل۔ حقیٖقتاً ییٚلہِ زن اتہِ وٕچھان چھِ کہِ یۄس کرامت اکھ کٔر سٲنۍ ببن اتٮ۪تھ، ہٲو اتٮ۪تھ، تہٕ ییٚمہِ سۭتۍ ہُم شرمنٛدٕ گٔے پننِس پٮ۪ٹھ۔ پتہٕ کٔمِس کوتاہ بانہٕ چھُ، سُہ چھُ تیوٗتاہ نِوان۔ تہٕ ییٚتٮ۪تھ آیہِ اَسہِ کینٛہہ کرامژ أمِس شوقہٕ باب صٲبٕنۍ، ٹایم تہِ گوٚو واریاہ، تہٕ کینٛہہ کرامژ آیہِ شوقہٕ باب صٲبنہِ اَسہِ یَتھ منٛز۔ حضرت، ییٚتٮ۪تھ کرو أسۍ مولانا صٲبَس گُزٲرِش کہِ اَسہِ ؤنۍتو یِہِنٛدِ زِندگی ہِنٛدۍ کینٛہہ اہم واقعہ۔ چھِ سٲری اہمٕے تہٕ مگر کینٛہہ اہم واقعہ ما چھُ بیٚیہِ تہِ یِہِنٛدِ زِندگی ہُنٛد؟ اکھ واقعہ حظ چھُ، کیٛازِ ٹایم چھُ کم پہمتھ ییٚتٮ۪ن وٕنکیٚس، نتہٕ ہٮ۪کو واریاہ کینٛہہ أمِس مُتعلِق ؤنِتھ۔ تہٕ دَپان پانپرَس لوٚگ نار اَکہِ وقتہٕ۔ تَمہِ وقتہٕ ما ٲسۍ یِم گاڑِ تہٕ بغٲر ہُہ تہٕ سپیٖکر تہٕ کیٛاہ تام سورُے دُنیا سَمہِ، اَتھ چھُنہٕ ژھٮ۪تَے کران کانٛہہ۔ نَٹیو سۭتۍ کیٛاہ گژھِ؟ دَپان ییٚلہِ سورُے پانپر ہیوٚتُن مۄکلُن تہٕ زِٹھۍ زِٹھۍ گٔے، زَنہِ گٔے، مۄہنی گٔے، یِم گٔے شوقہٕ باب صٲبَس پھِریے۔ حضرت۔ یِم گٔے شوقہٕ باب صٲبَس پھِریے۔ دوٚپُس، "آز بچاو، آز کیٛاہ کرو؟" کیٛازِ اَمہِ ساتہٕ چھُ پٮ۪وان ؤلی یاد۔ یاد۔ ہے، وٕچھِو فقیٖرس نِش، ہے، یَتھ نہٕ اَندیو نہٕ کِہیٖنۍ۔ گٔے جماعتھا وَدان وَدان تہٕ فقیٖر درٛاو آسَے مُبارک ہٮ۪تھ۔ اَتہِ اوس نار دَزان تہٕ أمۍ کوٚر آسَے مُبارکَس یِتھ پٲٹھۍ۔ ہووُن نارَس۔ ہووُن نارَس کُن۔ نار آو سورُے۔ سارے پانپرُک نار آو، یہِ بیوٗٹھ آسَے مُبارکَس۔ آسَے مُبارکہٕ کِنۍ ژاو نَریو مٔنٛزۍ۔ بُتھِ ژاو جنٛگَس منٛز۔ ماشاء اللہ۔ کھرٛکَس منٛز۔ دَپان، اَمے ساتہٕ گوٚو پانپر ژھٮ۪تھ۔ زَن آو آسمٲنی رحمتٕچ بٲرِش تہٕ کِہیٖنۍ۔ نہ چھُ دُہُے وۄتھان کُنہِ، نہ چھُ ریہٕے۔ سورُے نار کوٚر آسَن چوٗر یہِ سورُے۔ ییٚلہِ آسَس ہیوٚتُن نار، ہُمۍ ژھُن اَتھٕ اَندَر دستہِ شریٖف۔ سورُے نار ژاو، تَمہِ ساتٕچ رِوایت چھےٚ، نار ہسا وُچھ خلقو اَژان أمِس نَریو کِنۍ اَندَر۔ بہٕ تہِ نہٕ سُہ چھُنہٕ پَے نار کوٚت گوٚو کوٚت۔ مگر کھرٛکَے طریٖقت اوس بخشمُت حضرت خواجہ مسعودی صٲبن۔ رحمتہ اللہ۔ وٕچھِو أتھۍ کھرٛکَس تَل ووٚن خۄدایَن، رسوٗلِ خۄدایو فرموو حدیث قدسی منٛز، میٛٲنۍ فقیٖر چھُ میٛٲنِس کھرٛکَس منٛز۔ یِہُنٛد بجر نہ ہیٚکِو نہٕ تُہۍ زٲنِتھ۔ زٲنِتھ ہیٚکِو۔ الفقراء تحت ردائی، یِم زانکھ بٕے۔ أتھۍ ووٚنُکھ، نہ پوشن کھرٛکہ پوشوں کی ارادت ہو تو دیکھ ان کو، یہ بیضہ بیٹھے ہیں اپنی آستینوں میں۔ چھا؟ دَپان سورُے نار ہسا روٚٹ أمۍ بیٚگہِ منٛز۔ مگر یہِ اوس نہٕ دَزان، خۄدا دِنَس، یہِ چھُنہ اِنسانٕے۔ اَمہِ نارٕ سۭتۍ گوٚژھ نہٕ أمِس کینٛہہ گژھُن۔ نہ روٗد نارٕے، نہ ہُتہِ گوٚو سورُے پانپر ژھٮ۪تہٕ۔ ییٚتہِ چھُنہٕ پَتہ نار گوٚو، کھرٛکَے مُبارک تہِ چھُ تِتھَے پٲٹھۍ، آسَے شریٖف چھُ تِتھَے پٲٹھۍ، جسمِ مُبارک۔ شوقہٕ باب صٲب تہِ چھُ تِتھَے پٲٹھۍ، تہٕ خلق گٔے تہٕ گٔے، گٔژھِو کٔرِو پرٛٮ۪تھ پانَس کٲم۔ أمۍ کٔر نہٕ، یہِ چھُنہ سوشل ریفارمر، سوشل سماج بچاوان اَتہِ۔ کٲنٛسے ووت نہٕ آزار۔ یعنی اگر سورُے دریاے جہلم، أمۍ اوٚن نہ دریاے جہلمٕے زَن تہٕ اَتھ دَباونَس پٮ۪ٹھ۔ حضرت، ییٚتٮ۪تھ آیہِ یہِ کَتھ اَسہِ برونٛہہ کُن کہِ ییٚمہِ ساتہٕ حضرت موسیٰ نبی علیہ الصلوۃ والسلامَس جلوٕ پیوٚو، دَپان پَتہٕ دَریو نہٕ کٕہٕنۍ چیٖز تٔمِس، شِستٕر نہٕ، لٔکرِ ہُنٛد نہٕ کٕہٕنۍ چیٖز دَرِ۔ کھرٛکَے مُبارک اوس سُہ، ییٚمۍ سُہ پَتہٕ ژول، یُس یہِ جلوٕ أمِس پیوٚمُت اوس۔ تہٕ یِتھَے پٲٹھۍ ییٚتٮ۪تھ کٔر أمۍ کھرٛکَے مُبارکہٕ نارٕچ، یۄس یہِ تیٚہہ ٲس، یہِ کٔرٕن پانَس منٛز جذب۔ جذب، سورُے حظ، سورُے۔ جذب۔ تہٕ گوٚو کھرٛکَے مُبارکَس ووت نہٕ آزار۔ وۄنۍ حظ کران چھِ عقل اَتہِ کٲم۔ عقل۔ اگر وۄنۍ کٲنٛسہِ عٲلمِس، ہے، کیٛاہ سا چھُ وَنان؟ ہے، ژٕ وَنَس سُہ نارے ہیٚکہِ زٲلِتھ، نارے۔ سُہ گوٚو ہے یہِ پریشٲنی پَنٕنۍ کٲم، یہِ گژھِ أتھۍ پریشٲنی منٛز۔ بیٛاکھ اکھ کرامت چھِ دَپان، لیٚتہٕ پورَس چھُ کرٛال اوسمُت۔ تٔمِس چھُ اوسمُت ناو کیٛاہ تام، کیٛاہ تام کرٛال ٲسۍ تٔمِس وَنان۔ أمۍ پٔے کوٚنٛد۔ کیٛاہ؟ وۄنۍ زٲجِن یہِ۔ ییٚلہِ أمۍ یہِ زٲج، دَپان، اَتھ منٛز ٲس برٛٲر ژامٕژ، سۄ ٲس پیٛامٕژ۔ کرٛالَن زٲج کوٚنٛد۔ برٛٲر چھےٚ پیٛامٕژ، لیٚتہٕ پورِ، لیٚتہٕ پورِ۔ یہِ کَتہِ چھُ؟ پانپرَس۔ پانپرَس۔ دَپان، یہِ ووٚتھ گَدِ پٮ۪ٹھٕ تھوٚد، ییٚمۍ تُج ڈَو۔ یِم اَتٮ۪ن مٔریٖد ؤریٖد ٲسۍ، تِم دوٚپ، خبر ییٚمِس کیٛاہ گوٚو، یہِ کیٛاہ تیز، یہِ کیٛاہ۔ دَپان، یہِ گوٚو اَتہِ، وُچھ، ژاو یہِ أتھۍ کوٚنٛدِ منٛز۔ أمۍ کٔڑ برٛٲر تہٕ برٛٲرۍ بَچہِ۔ تِم دَزہَن نہ وۄنۍ۔ دَزہَن وۄنۍ۔ یہِ چھُنہٕ، ژےٚ اوس، بہٕ کیٛاہ اوسُس وَنان؟ حقیٖقت۔ لیٚتہٕ پورٕ لٲج کرٛالَن کوٚنٛد۔ کوٚنٛد۔ کرٛالہٕ کوٚنٛد تَمہِ ساتہٕ چھُ۔ اَتھ کوٗتاہ زیُن چھُ آسان؟ اَتھ منٛز چھِ برٛٲر پیٚوان۔ دَپان ییٚلہِ أمۍ جلٲلی عالمَس منٛز ڈَو تُج تہٕ اَتھ چھُنہ یہِ گٔج آسان، أمۍ لگوو أتھۍ منٛز۔ کرٛالَن دوٚپ، ہے، یہِ وُہوٕنۍ نارٕ مٔنٛزۍ۔ وُہوٕنۍ نارٕ مٔنٛزۍ لگوو۔ کرٛالَن تہِ کوٚر طوٗفان ووٚتھ، کرٛالَن دوٚپُن، تھاو سا، یہِ چھُ کُس تام پاگل اوسمُت، أمۍ لگوو ووٚٹھ۔ دَپان اورٕ أنِم ہلمَس منٛز برٛارِ بَچہِ تہٕ برٛٲر۔ ڈۄنڈُر گوٚو اَمے ساتہٕ۔ وٕنکٮ۪س چھُ منقبت اکھ أہٕنٛدِس ناوَس پٮ۪ٹھ یِوان وَننہٕ۔ شوقہٕ باب صٲبَن کٔر کرامات، کوٚنٛدِ منٛز کھٲر نَے زِندَے زُو زاتھ۔ کوٚنٛدِ منٛز ٲسٕے برٛٲر پیامٕژ شوقہٕ باغہٕ پاتَن۔ یہِ چھُ منقبت یِوان پَرنہٕ شَبُک دۄہ اَتہِ۔ اَتھ چھِ پَتہٕ برٛارِ ہٕنٛدِس ناوَس پٮ۪ٹھ واریاہ منقبتہٕ آمژٕ لیکھنہٕ۔ اَکھ مِصرٕ چھُ یہِ تہِ، شوقہٕ باب صٲبَن کٔر کرامات، کوٚنٛدِ منٛز کٔڑ نَے زِندٕ زُو زاتھ۔ زِندٕ زُو زاتھ چھُ پَتہٕ یِہوٚے۔ تَلہٕ حظ وَن ژٕ، یہِ چھُ پانٛپرَس منٛز بَسان، دربارَس منٛز۔ أمۍ کَپٲرۍ وٕچھو؟ پَتہٕ کِتھ پٲٹھۍ ژاو کوٚنٛدِ منٛز؟ أمۍ چھِنہ حضرت ابراہیم سٕنٛز ہِش کٲم اَکھ کٔرمٕژ۔ کرٛالہٕ کوٚنٛدِ منٛز ژاو یہِ۔ اَکھ بَچو پانہٕ تہِ، ژاو، پانہٕ تہِ درٛاو سیف۔ ہُم دَزَن وٲلۍ یِم بَچہِ، یِمَن نِش وۄنۍ نار ؤلۍ ؤلۍ واتہِ ہے، کیٛازِ أمۍ کوٚر یَکدَم دِژ أمۍ ووٚٹھ، وٕنہِ آسہِ ہے نار توٚتَتھ واتنٕے، مگر نارٕ مٔنٛزی کٔڑِن، گَجہِ مٔنٛزی کٔڑِن نا واپَس۔ نہ گوٚو برٛارٮ۪ن بَچَن کینٛہہ، نہ گوٚو برٛارِ کینٛہہ، نہ گوٚوس پانَس کینٛہہ۔ ییٚلہِ أسۍ وارٕ پٲٹھۍ تعصُب وَرٲے، حسدٕ وَرٲے سونٛچو، ہُہ اوس حضرت ابراہیم، سُہ تہِ بوٚرُکھ کوٚنٛدِ، بوٚر نہ نمروٗدَن کوٚنٛدِ، مگر سُہ درٛاو تورٕ، یہِ ہسا یہِ، جنتٕکۍ جامہٕ ؤلِتھ، مگر پیغمبر چھا؟ خلیل اللہ، پیغمبرن ہُنٛد سردار، پیغمبرن ہُنٛد امام۔ مگر یہِ چھُ چانہِ کٔشیٖرِ ہُنٛد بَٹہٕ کوٚٹھ، میانہِ کٔشیٖرِ ہُنٛد بَٹہٕ کوٚٹھ، دارالعلوم پارالعلوم نہٕ کانٛہہ۔ ما أمۍ کٔر نہ تِژھٕے کٲم، أمۍ بچٲے نہ زِندٕ زُو، پَنُن پان تہِ بچوو۔ أسۍ کیٛازِ تھاوو وُڑُن یِمن چیٖزن پٮ۪ٹھ؟ أسۍ کیٛازِ مٔشراووکھ یِم اولیا؟ أسۍ کیٛازِ وَندو نہٕ زُو یِمن؟ وٕنکیٚس تہِ چھُ یِمن سُے طاقت، تَمہِ کھۄتہٕ زیادٕ۔ کیٛازِ المومن حی فی الدارین، حدیث شریف چھُ، مومن چھُ دۄنوٕنی دُنیاہَن منٛز زِندٕ آسان، بلکہِ چھُ ییٚمہِ دُنیا نیٖرِتھ أمِس زیادٕ طاقت یِوان دِنہٕ۔ کیٛازِ تَمیُک ثبوٗت چھُ اَسہِ، یِم اولیا پننٮ۪ن وقتن منٛز ٲسۍ، تِمن زانہٕ ہن تَمہِ ساتہٕ پننُے یٲتۍ علاقہٕ، زانہٕ ہن نا؟ دستگیٖر صٲبَس زانہٕ ہن بغدادٕکۍ، سورُے دُنیا منٛز زانہٕ ہن۔ یا یِتھَے پٲٹھۍ چھُ یِم باقٕے اولیا چھِ، خواجہ نظام الدین اولیا چھُ، خواجہ اجمیری چھُ، تٔمِس زانہِ ہے تَمہِ ساتہٕ ہِندوستان، مگر چَپہٕ چَپہٕ زانان۔ گوٚو ییٚمہِ دُنیا نیٖرِتھ چھُ زیادٕ۔ سٲنِس رسوٗلِ پاکَس تہِ زانان عربٕے۔ أسۍ کوٚت کیٛازِ گژھو نہٕ اوٚتَن کیٛازِ گژھو نہٕ؟ مگر وٕنکیٚس چَپہٕ چَپَس چھِ رسوٗلِ خۄداے سٕنٛدِ نعت یِوان پَرنہٕ، منقبتہٕ یِوان پَرنہٕ، وعظ یِوان پَرنہٕ۔ گوٚو ییٚمہِ دُنیا نیٖرِتھ چھُ أمِس مومنَس زیادٕ فوقیت آسان۔ أسۍ نِمون نہٕ دوٗر، گژھو نہٕ کینٛہہ۔ گبر صٲبہِ کرٛال یُس اَسہِ گَرِ چھُ، چھا؟ ییٚمہِ ساتہٕ بہٕ زانان ٹھیٖک پٲٹھۍ، مےٚ چھُ مۄٹھ دِژمٕژ، مےٚ چھُ تھوڑا بہت تُہٕنٛدِس صحبتَس منٛز واریاہ لَٹہِ، تَمہِ ساتہٕ ٲسۍ تٔمِس ہمسایہِ کَڑان لٮ۪کھ، پَنٕنۍ کرٛال ٲسۍ کَڑان لٮ۪کھ۔ گاٹہٕ لٮ۪کھ، مولوِیو کٔر شکایت، ناو وَنو نہٕ کینٛہہ، مولوِیو کٔر شکایت۔ مگر ییٚلہِ ژٕ آز وٕچھان چھُکھ، خاص کر وۄرثہِ مُبارکَس پٮ۪ٹھ، پَتہٕ چھے ژےٚ گاڑِ بُترِ تہِ چھِنہٕ آسان کِہیٖنۍ، جایہِ، مُقام تہِ چھِنہٕ آسان کُنے۔ پوٚد چھُنہٕ آسان، پوٚد چھُنہٕ آسان تھوٚمُت کرٛال، تٔمۍ تہِ نہٕ پوٚرمُت کِہیٖنۍ۔ گوٚو غفار صٲب، ییٚمہِ دُنیا نیٖرِتھ چھُنہ تٔمِس زیادٕ اللہ تعالیٰ ہَن دیُتمُت بَڑٕ؟ تَتھ چھُنہ یِوان 14 لَچھ، 15 لَچھ ٹھیکہٕ چھِنہ یِوان، یِم چھِنہ تٔہنٛدسٕے ناوَس یِوان؟ تہٕ اَمہِ سۭتۍ چھُ، ییٚلہِ اَسہِ لوکَل یہِ حوالہٕ اَسہِ دیُت، اَمہِ سۭتۍ چھُ بیٚہوان کانٛہہ۔ حضرت، ییٚتٮ۪تھ آیہِ واقعی یۄس زَن أسۍ کَتھ اَسہِ بوٗز ییٚتٮ۪تھ کہِ ییٚلہِ وٕچھان چھِ، مےٚ پیٚو ذہنَس منٛز آیہِ مےٚ یِہوٚے کَتھ کہِ سون نبی پاک صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ 23 ؤرِیَن تٔمۍ پیغمبری کٔر، تہٕ سۄ ٲس صرف مدیٖنہ، یعنی عربَس منٛز ٲس سۄ محدوٗد۔ تہٕ پَتہٕ ییٚمہِ ساتہٕ گوٚو کٔشیٖرِ منٛز گٔے 1700 ؤری وٕنہِ، ہُمَن گٔے 1400، 1450 ؤری ییٚمہِ دُنیا بظٲہِر نقل کٔرمٕتِس۔ 1700 ؤری گٔے کٔشیٖرِ منٛز۔ گوٚو پَتہٕ ییٚمہِ ساتہٕ ییٚمہِ دُنیا یہِ مومِن نیران چھُ، یہِ چھُ زیادٕ عروٗج لَبان۔ بیٛاکھ اکھ واقعہ وَنو، کیٛازِ وَنہٕ ہا واریاہ، ٹایم چھُ کم تہٕ سٲنۍ سامعیٖن تہِ چھِ تھکان پَتہٕ۔ تہٕ دَپان اَکہِ دۄہ گوٚو اُہُنٛد پیٖر، دوٚپُن، بہٕ گژھٕ ژرارِ شریٖف۔ خواجہ مسعوٗد صٲب رحمتہ اللہ، سُے اوس نا أمِس پیٖر؟ تٔمِس چھُ پیٖر بابا داوود خاکی، یُس اَسہِ اوترٕ ووٚن، بابا داوود خاکی۔ گوٚو، یہِ چھُ چلان حضرت سلطان سُنٛد فٲض۔ یہِ چھُ تُہُنٛدُے برکت، زُر چھُنہ تِہنٛزٕے۔ یہِ تہِ چھُ وۄنۍ تُہُنٛدُے اولاد، چھُنہ اولاد سُنٛد اولاد۔ تہٕ بابس کوٗتاہ درجہ آسہِ، بابس کوٗتاہ طاقت چھُ اَتھ کوہِ مارانَس پٮ۪ٹھ۔ مےٚ ووٚن وۄنۍ زُو تَتھ کوہِ ماران۔ تہٕ بہرحال، پیٖرن دوٚپ، بہٕ گژھٕ اَکہِ دۄہ ژرار، تُلُن یہِ تہِ سۭتۍ۔ کُس؟ شوق باب صٲب۔ بہٕ چھُسے طٲلب چھُ، مٔری اولاد چھُس نا، دوٚپُس ہے، اَز گژھو ژرارِ شریٖف۔ درٛاے یِم۔ دَپان ییٚلہِ یِم وٲتۍ، مان تہٕ یِم وٲتۍ ناگم ہیوٗ۔ تَتھ بٔٹھِس چھِ کھسان، ناگم چھُنہ؟ دَپان اورٕ چھُ پَکان علمدارِ کشمیٖر۔ یہِ چھُ 400 وُہُر واقعہ، ہُہ چھُ 700 وُہُر، منٛز چھُ 350 ؤری۔ یِم چھِ روتلہِ پَکان یہِ۔ دَپان اورٕ علمدارِ کشمیٖر، سلامہ پلامہ تہٕ دَپان خواجہ مسعوٗد صٲب گوٚو شرمندٕ۔ دوٚپنَس، بابا، ژٕ کیٛازِ آکھ؟ دوٚپنَس، چارٕ کیٛاہ اوسُم، ژےٚ چھُے نا شوق باب صٲب سۭتۍ۔ تُہنٛدِ موٗجوٗب آس، چانہِ موٗجوٗب آس نہٕ کینٛہہ۔ چٲنِس طٲلبہٕ سٕنٛدِ موٗجوٗب آس۔ ہُمۍ دوٚپ، ہے، ژےٚ اِزا گوٚو۔ تہٕ خٲر، آے تہٕ وٲتۍ۔ اَتے پٮ۪ٹھ کوٚرُکھ رۄخصت۔ کیٛاہ اوسُکھ کَرُن؟ یا اَتہِ پٮ۪ٹھ کوٚرُکھ رۄخصت یا ژرارِ شریٖف گٔے۔ مگر ناگہٕ میٚژ چھُ سَمکھیومُت، أسۍ وَنو وۄنۍ ناگہٕ۔ استقبالس وَنو أسۍ۔ استقبالس۔ بَبَن دوٚپُس، یہِ خواجہ مسعوٗد صٲبَن دوٚپُس، یہِ حظ کوٚرُتھ ژےٚ، گوٚو نا یاران ما چھُ؟ دوٚپنَس، یہِ ما اَنہٕ اَسہِ، ژےٚ چھُے نا یہِ سۭتۍ، شوق بَب صٲب، چانہِ موٗجوٗب آس نہٕ، ییٚمہِ سٕنٛدِ موٗجوٗب درٛاس۔ اَمہِ پَتہٕ گوٚو واریاہ ٹایم۔ خواجہ مسعوٗد صٲبَن دوٚپ، یہِ تُلَن نہٕ بہٕ آز سۭتۍ کینٛہہ، کیٛازِ بَبَس چھُ لَگان تکلیٖف۔ تکلیٖف۔ أمۍ ووٚن أمِس شوق باب صٲبَس شامَس بٲگٮ۪ن، دوٚپنَس، ژٕ گژھ سا، مان تہٕ بانہٕ کِنۍ چھُ اَکھ علاقہٕ اَکھ، تَتہِ اَن سا پھلٲنۍ جایہِ مےٚ کیُتھ چیٖز، یہِ لَگہِ دۄن ترٛٮ۪ن دۄہَن اُکنُے، بہٕ یِمہٕ ہورٕ۔ تہٕ سوٗز أمۍ یہِ، پانہٕ درٛاو ژرارِ شریٖف۔ دَپان ییٚلہِ یہِ بیٚیہِ ناگَم نِش لگ بگ ووت، تَتھ بٔٹھِس چھُ کھَسان، مان تہٕ راڈرَس نِش ووت کُنہِ اَندَس، دَپان اورٕ آو بیٚیہِ علمدارِ کشمیٖر۔ دوٚپنَس، بابا، راتھ ییٚلہِ بہٕ اوترٕ آس، آز برونٛہہ رٮ۪تھ، تَمہِ ساتہٕ ووٚنُتھ ژےٚ شوقہٕ باب صٲب چھُ، یہِ چھُے سۭتۍ۔ آز نہٕ مےٚ سُہ اوٚنُے۔ دوٚپنَس، ہُہ کیٛاہ چھُے نا پَتہٕ کَنہِ؟ دوٚپنَس، ہُہ کیٛاہ چھُے نا پَتہٕ کَنہِ؟ أمۍ دِژ نظر یوٗرۍ۔ ہے، دوٚپنَس، ژےٚ مےٚ سوزُتھ۔ تَتہِ اوٚنتھَس سُہ چیٖز ژےٚ، ژٕ کَر گوٚتھکھ؟ دوٚپنَس، سُہ چھُنہٕ چیٖز ییٚتہِ۔ ژےٚ ووٚنُتھ مےٚ چیٖز، مےٚ اوٚن۔ دوٚپُن، ژٕ کَر؟ دوٚپنَس، ژےٚ کیٛاہ چھُے واتنَس سۭتۍ؟ ژےٚ اوسُے ووٚنمُت فلٲنۍ چیٖزَن، أمۍ کَتھ گانٛگرِ کَریو یہِ؟ یہِ زٕ ترٛےٚ دۄہ لَگَن، زٕ ترٛےٚ دۄہ لَگَن۔ علمدار چھُس وَنان، ہُہ کیٛاہ چھُنا سُہ؟ ہے، دوٚپنَس، سُہ حظ چھُ مےٚ اوٗرۍ۔ دوٚپنَس، ہے، مےٚ تَل سا نظر دِ، ہُہ کیٛاہ چھُ مےٚ أہٕنٛدے موٗجوٗب۔ دوٚپنَس، ژےٚ ما چھے پَتہ، اگر بہٕ اوٚتَن یِمہٕ نہٕ، یہِ تُلہِ ژرٛارٕ بَم، تیٚلہِ گژھِ ماحول ژرٛارٕ خراب، ییٚلہِ یہِ ژرٛار واتہِ پانَے تہٕ بہٕ نیرٕ نہٕ قبرِ شریٖف منٛز۔ یعنی یہِ چھُ أمِس بجر، یہِ چھُ أمِس مِزاز، شوٚد مِزاز۔ علمدارِ کشمیٖر چھُ وَنان، یہِ تُلہِ بَم اَتہِ۔ یہِ تُلہِ اَتہِ، یہِ ہسا یہِ ہنگامہٕ، ژرارِ شریٖف گژھِ ہنگامہٕ۔ گوٚو، یہِ چھےٚ مےٚ باسان تِژھٕے ہِش کَتھ، ییٚلہِ مولانا جامی رحمتہ اللہ تعالیٰ علیہ حجس گوٚو۔ واقعی، واقعی۔ چھےٚ نا؟ عاشقِ رسول شُمار ما چھُ؟ دَپان سُہ گوٚو، سُہ چھُ گوٚمُت سیٖنہٕ کِنۍ، کھۄنہٕ وَٹو کِنۍ۔ چشمو۔ دَپان ییٚلہِ سُہ مدیٖنہ پاکہٕ نٮ۪بر ووت، تَمہِ وقتُک یُس بادشاہ اوس، تٔمۍ وُچھ خوابس منٛز رسوٗلِ خۄدا صلی اللہ۔ دوٚپنَس، یور چھُ یِوان نفر اکھ حجس، سُہ کَرُن گِرفتار، تٔمِس دیٖزِ نہٕ یور یِنہٕ۔ یِنہٕ کِہیٖنۍ۔ ہُہ ووٚتھ تھوٚد، دوٚپُن، اگر حجس یی گِرفتار کیٛازِ کَران؟ گِرفتار چھِ کَران ژوٗرَس۔ أمۍ دوٚپ، ہے، خبر کیٛاہ وُچھ مےٚ۔ بیٚیہِ دۄہ تہِ وُچھُن، دوٚپنَس، ہے، سُہ کَرُن جلد، سُہ لوٚگ نزدیٖک واتنہِ۔ أمۍ وُچھ دۄن ژۄن دۄہَن خواب۔ أتی سوٗز أمۍ پَنُن پُلیٖس، تُہۍ وٕچھِو سا، کُس نفر چھُ اورٕ پَکان تہٕ مےٚ کیٛاہ چھُ کَرُن۔ ییٚلہِ پُلیٖس گوٚو، دوٚپُن، اورٕ حظ چھُ نفرا اَکھ پَکان، سُہ چھُ کھۄنہٕ وَٹو کِنۍ پَکان، سُہ چھُ دَپان، مےٚ چھُ گژھُن حجس۔ دوٚپنَس، سُہ کٔرِن بنٛد۔ بوٚرُکھ حضرت جامی صٲب تَمہِ ساتہٕ تٔتی اَڑٕ وَتہِ، تٔمِس دیُتُکھ نہٕ یور یِنہٕ کِہیٖنۍ۔ ییٚلہِ پَتہٕ تحقیٖق کوٚرُکھ، جامی صٲب، ژٕ کیٛازِ کوٚرُکھ بنٛد؟ تہٕ خوابَس منٛز آو بیٚیہِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم، ییٚلہِ یہِ یور یی، یہِ واتہِ مےٚ نِش، یعنی روضے پاکَس پٮ۪ٹھ۔ مےٚ چھُ نٮ۪بر نیرُن تَمہِ ساتہٕ۔ مےٚ چھُنہٕ چارَے کانٛہہ۔ مےٚ چھُنہٕ، مگر ییٚلہِ بہٕ نٮ۪بر نیرٕ، ؤنِو تَمہِ ساتہٕ کیٛاہ گژھِ۔ لہذا تھوٚو اَسہِ یِہوٚے حُکُم۔ یِژھٕے کَتھ چھَنہ ییٚتٮ۪تھ؟ واقعی۔ علمدارِ کشمیٖر چھُ وَنان خواجہ مسعوٗدی صٲبَس، أمۍ سٕنٛدِس شوق باب صٲبنِس پیٖرَس، دوٚپنَس، ژےٚ ما چھے پَتہ، ژرٛارٕ کیٛاہ دٔلیٖل روزِ پَتہٕ تَمہِ ساتہٕ، اگر نہٕ بہٕ نیرٕ یور؟ مےٚ باسان تِتی حالات، یہِ چھُنہ یِژھٕے کَتھا ہِش۔ واقعی۔ چھُ کیٛاہ یہِ ژَکہِ؟ بَٹہٕ کوٚٹ۔ بَٹہٕ کوٚٹ۔ بَٹہٕ کوٚٹ۔ افسوٗس۔ أسۍ نہٕ سَمجھان۔ أسۍ چھِ وٕنکٮ۪س تہِ وَنان، ہُہ چھُ یہِ، یہِ چھُ یہِ، یہِ چھُ یہِ۔ أمۍ کیٛاہ کوٚرمُت چھُ؟ تہٕ بہرحال، یہِ ٲس بیٛاکھ اَکھ واضح کرامت، اَتہِ چھُ نیران نۄقطہٕ۔ علمدارِ کشمیٖرَس اگر 800 ؤری چھِ گٔمٕتۍ ییٚمہِ دُنیا درٛامُت، تہٕ استقبالَس کُس درٛاو؟ کُس وَسان؟ چھا؟ شوق باب صٲب اگر ہور سوٗزُکھ کامہِ، تہٕ سُہ کر آو توتہِ؟ بیٚیہِ بجر کہِ علمدارِ کشمیٖر پانہٕ ساداتن ہُنٛد سردار، علمدارِ کشمیٖر چھا؟ یاران ما چھُ؟ یہِ نیرُن ییٚمِس بَٹہٕ کٔٹِس استقبالَس، اُہُنٛد مقام کیٛاہ چھُ؟ تہٕ بہرحال ییٚتٮ۪ن اَسہِ آستان چھُ شوق باب صٲب، تَتہِ وٕچھِتھ چھِ اولیاء واریاہ۔ واریاہ۔ گٔنٛزرٲمٕتۍ تہِ آسنَے۔ تَتٮ۪ن چھُ شیخ مسعوٗد صٲب تہِ، یُس زَن فقیٖر چھُ أمِس، یُس زَن پیٖر چھُ أمِس، چھُنہ؟ ییٚمۍ یہِ دیُت تہِ ماجہِ، تُہٕنٛدے برکت آو نا دِنہٕ تہِ۔ ناو چھُ چلان شوق باب صٲبُن۔ کُنہِ جایہِ چھُنہٕ ناو أسۍ گژھو مسعوٗد صٲبُن، أسۍ گژھو شوق باب صٲبُن۔ شوق باب صٲب چھُ سٲنۍ کِنۍ تہِ بوزان، مسعوٗد صٲب چھُنہٕ بوزان کینٛہہ۔ تہٕ پَتہٕ چھُ بَبَن ووٚنمُت شیخ مسعوٗد صٲبَن، یَتھ تھاوو چونُے ناو علاقسٕے۔ تَوَے چھِ وَنان شوق باب صٲب۔ اُہُنٛدُے عُرسہِ مُبارک چھُ آز، یُس برٛونٛہہ کالہِ اوس یِوان مَناونہٕ بالہِ پایہِ۔ پانٛژَن ٲٹھَن دۄہَن اوس آسان مٲلہٕ اَتہِ، بلکہِ دمبٲلۍ تہِ آسہٕ آسان۔ مگر یہِ آو تھوڑا ژھۄکان، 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 ژھۄکان۔ اَسہِ گٔے اعتقادَس منٛز فرق، اَسہِ گٔے دِلَن منٛز فرق۔ أسۍ چھِ وۄنۍ نٔیِس زَنمَس منٛز آمٕتۍ، تَمہِ سۭتۍ گٔے تھوڑا فرق۔ مگر اِنشاء اللہ الرحمن، تَمہِ پَتہٕ تہِ وٕچھِو ژےٚ اَتٮ۪ن عقیٖدت تہٕ کہِ یِم مستوٗرات چھِ، نۄشہِ کورِ، تِم کِتھ پٲٹھۍ چھِ وٕنکٮ۪س تہِ تہٕ پَگاہ کۭتیٛاہ آسَن اَتہِ۔ اِنشاء اللہ الرحمن، یہِ سٲنۍ یہِ عقیٖدت روٗزِن قٲیِم تہٕ دٲیِم۔ اَسہِ دِنۍ اللہ تعالیٰ یِمن دربارن منٛز واتنٕچ۔ اَسہِ یُس یہِ گٲنٛٹہٕ پھُٹروو، یہِ چھُ ڈٲلۍ اکھ سوزان أسۍ سانٮ۪ن سامعیٖنن۔ اَسہِ چھِ وۄمید أزکہِ شب کہِ پاسہٕ کرن یہِ سٲنۍ یہِ ڈٲلۍ۔ یہِ ڈٲلۍ کٔرۍزیو قبوٗل۔ یہِ چھِ ؤلین ہٕنٛز ڈٲلۍ، یہِ چھِ روحٲنی ڈٲلۍ، یہِ چھُ دِل بٕلراوان، یہِ چھُ سیٖنہٕ بٕلراوان، یہِ چھُ سیٖنن ہُنٛد دوا، یہِ چھُ دِلُک دوا، یہِ چھُ سانٮ۪ن گرن ہُنٛد دوا، یہِ چھُ سانٮ۪ن جوانن دوا، یہِ چھُ سانٮ۪ن نۄشن کورٮ۪ن دوا، یہِ چھُ اَسہِ تہِ دوا، یہِ چھُ تۄہہِ تہِ دوا۔ اَتھ چھِ وَنان روحٲنی غذا۔ خۄدا دِیِن سٲنِس روحس ہمیشہِ اَمی قٕسمُک غذا دٮ۪و، سون روح لبہِ طاقت، سون روح لبہِ قوت، اسہِ یی پر، روحٲنی پر یِن اسہِ، پتہٕ واتو توٚتتھ ییٚتہِ أسۍ درٛامٕتۍ چھِ۔ السلام علیکم۔ حضرت، ییٚتٮ۪تھ چھُ واقعی ایمان تازٕ گژھان یِمن اولیاء کرامن ہٕنٛز یِم کرامت بوٗزِتھ، یِہٕنٛز یہِ دٔلیٖل بوٗزِتھ۔ تہٕ مےٚ باسان، اگر أسۍ واقعی، گۄڈٕ وَنہٕ بہٕ پننِس پانَس، اگر أسۍ واقعی یِہُنٛد دامنہٕ تھامو، واقعی تھامو، یَتھ زَن بجت رَٹُن وَنان چھِ، تہٕ مےٚ باسان سٲری غم تہٕ ہم ژَلَن آز۔ انشاء اللہ الرحمن، یہِ ٲس تُہنٛدِ خٲطرٕ اکھ ڈٲلۍ، سانہِ خٲطرٕ تہِ ڈٲلۍ۔ بیٚیہِ کُنہِ ڈالہِ منٛز کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ وٕنکٮ۪ن دِیِو اجازت۔ السلام علیکم۔